پننٮ۪ن باین بیٚنٮ۪ن سۭتۍ کتھ کرنہٕ خٲطرٕ۔ اس لیے آیندس اگر بھگوان سٕنٛز یژھا ٲس، أسۍ روزو سٮ۪ٹھاہ کتھٕ کران پانہٕ ؤنۍ۔ نہ چھُ تُہُنٛدُے مےٚ پٮ۪ٹھ آبار، نہ چھُ میونُے تۄہہِ پٮ۪ٹھ آبار۔ اس لیے یِمن اوپچارِکتاین منٛز پیوٕے نہٕ۔ موٗل کتھ چھِ کہِ سٮ۪ٹھاہ کٲم کرنٕچ چھِ ضوٚرتھ۔ Am I audible to everybody? سٲری۔ آپ کی آواز آ رہی ہے؟ ہاں، آپ کے لیے سنیے۔ باقی اپنی آواز میوٹ کر لیجیے۔ سٮ۪ٹھاہ کٲم کرنٕچ چھِ ضوٚرتھ۔ مطلب، سٮ۪ٹھاہ اکھ بوٚڑ گیپ چھُ گوٚمُت۔ یہِ چھُنہٕ اَسہِ أزۍ یوت گوٚمُت، مطلب، بہٕ وَنہٕ لگ بگ پٔتمیو 70-80 ؤرِیو پٮ۪ٹھٕ ییٖژاہ، I should say it, یہِ چھِ ڈِجَنریشن، کلچرل ڈِجَنریشن۔ اینڈ اَسہِ چھُ، we are supposed to address this cultural degeneration. زَن گوٚو، اَسہِ چھَنہٕ پَنٕنۍ ہسٹری یہِ پَتہ۔ یہِ اَسہِ اَکھ بیٛاکھ وَنہِ، أسۍ چھِ تی مانان پوٚز۔ تَتھ منٛز کیٛاہ چھُ گژھان؟ تَتھ منٛز چھُ اَسہِ گژھان کہِ أسۍ چھِ کُنہِ وِزِ گژھان ڈِریل۔ سُے ہیٚکہِ، ییٚمِس پتہ آسہِ بہٕ کُس چھُس، سُے ہیٚکہِ بیٚیِس سۭتۍ یہِ کنٹیسٹ کٔرِتھ کہِ بابا، ژٕ نہ سا ہٮ۪کَکھ نہٕ بیٹر جج بٔنِتھ میانہِ خٲطرٕ۔ مےٚ چھِ پتہ بہٕ کُس چھُس، ژٕ وَن تہٕ ژٕ کُس چھُکھ۔ اَسہِ چھِ بیٚیِس یُس اَسہِ سۭتۍ ڈِسکشن کران چھُ یا یُس اَسہِ مطلب ججمنٹ پاس کران چھُ، سُہ چھُ آسان ویل اِکوِپڈ۔ أسۍ چھِنہٕ ویل اِکوِپڈ آسان کینٛہہ۔ تَتھ چھُ وجہ، فار ریٖزنٕز، آز گژھو نہٕ تَتھ منٛز کینٛہہ۔ اَسہِ چھُنہٕ اَتھ پارٹس ایڈرَسٕے کوٚرمُت۔ بہٕ وَنو تۄہہِ لۄکٕٹ اَکھ کَتھ۔ أسۍ کَرو وٕنکیٚنَس بجے 20 مِنٹ پٮ۪ٹھ 5، دوٗنَس گھنٹَس کَرٕ بہٕ۔ اگر أسۍ، ایڈمِن صٲبَس چھُس بہٕ رِکویسٹ کران کہِ ٹایم کۭتِس کالَس چھُ اَسہِ کَتھ کَرٕنۍ۔ تِم کَرَن اَنمیوٗٹ پَنٕنۍ mic and he will just guide me کہِ کۭتِس کالَس چھُ کَرُن۔ ییٖتِس کالَس مہراج تۄہہِ، ڈِپٮ۪نٛڈ چھُ تۄہہِ پٮ۪ٹھ، أسۍ چھِ تۄہہِ بولنہٕ خٲطرٕ تیار۔ اچھا۔ ییٖتِس کالَس تُہۍ ہیٚکِو کٔرِتھ، 6 بجہِ تام چھُ اووَرآل اَسہِ تھوٚومُت۔ گھنٹَس، ڈۄڈَس گھنٹَس ہٮ۪کو أسۍ کَتھ کٔرِتھ، ہاں؟ آرام سان، آرام سان مہراج۔ مطلب، اَسہِ چھُ کُنہِ جایہِ چھِ أسۍ ہَوَن کَران، پَتہٕ چھِ أسۍ وَنان اَکھ جنرل کمنٹ چھُ، یہِ چھُنہٕ، this is off the track، یۄس بہٕ کَتھ چھُس کَران، بہٕ دَپو پَتہ کیٛاہ چھُنہٕ اَسہِ، تہٕ تَمہِ کِنۍ کِتھ پٲٹھۍ چھِ أسۍ گژھان پَتہٕ ڈِریل یا ایسٹرے۔ ہے، ہَوَن ہسا چھِ، أسۍ ہسا ٲسۍ ہَوَن کَران، مُسلمان کَران نا ترقی، تِمَن میوٗل سانٮ۪ن ہَونَن ہُنٛد پھل۔ پَتہٕ کیٛاہ چھِ وَنان، بَٹہٕ اوس ساہا ساہا کَران، مُسلمان ہسا اوس بُشکہٕ تہِ چھَلان، مُسلمان ہسا اوس أگنہٕ ؤتٕر تہِ اَنان، مُسلمان اوس سورُے کَران، پَتہٕ ٲسۍ أسۍ صرف ساہا ساہا کَران۔ یہِ چھُ وَنان کہِ بَٹہٕ ہسا اوس ظُلُم گار، مُسلمان اوس بِچور اَسہِ، سُہ اوس خٲدِم، سُہ اوس سورُے سامگری تھاوان تیار تہٕ پَتہٕ اوس بَٹہٕ ساہا ساہا کَران۔ میکسِمم بَٹہٕ وٕچھ مےٚ اَتھ کنٹربیوٗٹ کَران اَتھ تھاٹَس۔ گوٚو أمِس بَٹَس چھَنہٕ بیسِکلی پَتہٕے کہِ میٲنۍ ہسٹری کیٛاہ چھِ، بہٕ کَتہِ آس۔ یہِ چھُ سٮ۪ٹھاہ اِمپاٹنٹ برونٛٹھ پَکنہٕ برونٛٹھ یہِ زانُن کہِ أسۍ کَرو کلچرسٕے پٮ۪ٹھ کَتھ۔ ییٚمہِ وِزِ أسۍ برونٛٹھ کُن کَرو، whatever be decided by you people, أسۍ کَرو کلچرسٕے پٮ۪ٹھ کَتھ۔ مگر کلچرس پٮ۪ٹھ کَتھ کرنہٕ برونٛٹھ چھُ اَسہِ یہِ ضروٗری زانُن کہِ who we are. کٔشیٖرِ منٛز یُس یہِ بَٹہٕ چھُ، أمِس کیٛاہ اِتِحاس چھُ؟ یہِ کَتہِ آو؟ یہِ کِتھ پٲٹھۍ چھُ آمُت؟ أسۍ کَم چھِ؟ اَسہِ چھا کُنیُک اِمپیکٹ؟ اَسہِ کیٛاہ پَنٕنۍ اَکھ اِنڈِوِجوَل ایگزِسٹنس چھِ؟ اَسہِ کیٛاہ آیڈٮ۪نٹِٹی چھِ؟ سٲنۍ ہِسٹری کیٛاہ چھِ؟ یوٚتام نہٕ أسۍ یہِ أکِس شارٹ، مطلب، بہٕ وَنہٕ نہٕ أسۍ ہٮ۪کو سورُے سورُے کٔرِتھ، یوٚتام نہٕ اَسہِ اَکھ اَمِچ آوُٹ لاین آسہِ، یوٚتام نہٕ اَسہِ اَکھ، I should say, اَکھ خاکہٕ، اَکھ سکیچ آسہِ برونٛہہ کَنہِ، أسۍ ہٮ۪کو نہٕ ڈِرایوٕے کٔرِتھ پرایڈ۔ أسۍ چھِ وَنان، أسۍ ہسا گژھو، أسۍ ہسا چھِ واریاہ وقتہٕ پٮ۪ٹھ ووت اَسہِ تہِ کٲم کران۔ تُہۍ چھِو أڑۍ آسان، مےٚ باسان تُہۍ ٲسِو آلموسٹ سٲری، مےٚ لۄکٕٹۍ، میٲنۍ بٔڑ بیٚنہِ چھِ ییٚتہِ چنچل جی، سٮ۪ٹھاہ وقتہٕ پٮ۪ٹھ ووت کٲم کران۔ اَسہِ ووٚن، "گرو سے کہو ہم کشمیری پنڈت ہیں۔" وۄنۍ سُہ گرو کِتھ پٲٹھۍ آسہِ؟ گرو کَتھ پٮ۪ٹھ کرو؟ پٔزۍ پٲٹھۍ چھا گرو کرُن لایق تہِ کینٛہہ؟ یوٚتام نہٕ أسۍ تَتھ چیٖزَس مُتعلق ایویر آسو، توٚتام ہٮ۪کو نہٕ أسۍ شاید برونٛٹھ پٔکِتھ۔ 1339، 1339 منٛز گوٚو کٔشیٖرِ منٛز سِندھوٗ روٗل ختم۔ یُس بٹہٕ ہیٚنٛدۍ، بٹہٕ رازٕ یِم ٲسۍ، تِہُنٛد راج مۄکلیو۔ شاہ میٖرن کوٚر 1339 منٛز اَتہِ بائی ٹریچری کوٚر أمۍ مُسلِم روٗل، چاہے یِتھ پٲٹھۍ تِتھ پٲٹھۍ گوٚو، تہٕ اَتہِ پٮ۪ٹھ گوٚو سون سروناش سٹارٹ۔ یہِ چھُ ضروٗری زانُن۔ أسۍ ٲسۍ نہٕ دۄہے، ییٚتہِ نہ اَسہِ اَکھ برٛانتی چھِ، أسۍ ٲسۍ زٔمیٖندار، پَتہٕ ٲسۍ أسۍ اوپریسر، پَتہٕ اوس مُسلمان اوپریسڈ، پَتہٕ ٲسۍ أسۍ ظُلم کران۔ It is very important that we should know who we are. کَتھ مارا بیوٗٹھِو۔ تُہۍ مٲنِو، ہسٹری چھِ، کیٛازِ یۄس تہِ کَتھ کَرو، سۄ کَرو بیسڈ آن فیکٹس۔ فیکٹ چھِ، اَتہِ اوس نہٕ، یِم اورٕ آیہِ الانگ وِتھ شاہ میٖر، تِم ٲسۍ 600 مُسلمان، 600 لُکھ آیہِ اورٕ۔ 600 یِمن سیدٕ وَنو۔ کُنہِ دۄہ کَرو تَتھ ٹاپِکَس پٮ۪ٹھ، تِم کیٛازِ آیہِ، کیٛاہ کٔر، ٹریچری کیٛاہ ٲس، سُہ کَرو پَتہٕ کَتھ۔ مگر پَتہٕ یۄس وٕنکیٚنَس یہِ کٔشیٖرِ منٛز، یۄس وٕنکیٚنَس ڈیموگرافِک اَکھ سُچویشَن اَکھ کرٛیٹ گٔمٕژ چھِ، یا یۄس أسۍ ڈیموگرافِک فِگر آف کشمیٖر یۄس چھِ، اَتہِ چھِ میجارٹی مُسلمان منٛز۔ یِم کِتھ پٲٹھۍ بَنے مُسلمان؟ تہٕ اَتھ منٛز چھُ اَکھ عجوٗبہٕ اَکھ لۄکُٹ چھۄکھا اَکھ چھِ، لُکہٕ لاج زٕ ژور پانٛژھ، یِم چھِ ورلڈ اوور پھٔہلِتھ۔ اَتہِ ٲسۍ ییٚمہِ وِزِ اَسہِ پیوٚو، أسۍ کٔڑِکھ 90یَس منٛز، تَمہِ وِزِ ٲسۍ آسو أسۍ لُکَس 3-4 لَچھ آسو اَتہِ پَتہٕ مۄژیمٕتۍ۔ Who we are. اَتھ منٛز چھِ اَسہِ ڈاکِمٮ۪نٛٹٕس، ہِسٹارِکَل ڈاکِمٮ۪نٛٹٕس۔ بہٕ وَنہٕ سنکشِپتَس منٛز، نَتہٕ ہٮ۪کو أسۍ أکِس أکِس ڈاکِمٮ۪نٛٹَس پٮ۪ٹھ اَکھ اَکھ سیشَن کٔرِتھ۔ کَلہَنَن یُتھُے راج ترنگنی ترٛٲو، پَتہٕ یُتھُے 1339 منٛز اَپہیٖوَل گوٚو، تہٕ پَتہٕ اوس نہٕ پَتہٕ اِتِہاس لیکھنٕچ، مطلب، یِمو لوٗکو یہِ قبضہٕ اَتھ کوٚر، تِمن لُکن ٲس نہٕ اِتِہاس لیکھنٕچ ضروٗرت پَتہٕ کینٛہہ۔ تَمہِ پَتہٕ لیٖچھ یہِ بیٚیہِ 100-150 ؤری کہِ پازٕ پَتہٕ لیٖچھ یہِ، تُج راج ترنگنی گٔے، یہِ چھِ کنٹِنیوٗٹی۔ یہِ راج ترنگنی گٔے ہسٹری آف کورٹس۔ گوٚو، it's a continuous history of courts. ییٚتٮ۪تھ کَلہَنَن ترٛٲومٕژ ٲس، تَتٮ۪تھ لیٖچھ بیٚیہِ پٔنڈِتَن، تٔمِس اوس ناو جون راج یا زوٗنہٕ راج ییٚمِس وَنان چھِ۔ زوٗنہٕ راجنہِ پَتہٕ لیٖچھ شُکَن، شرٛی ورمن، پراج بٹن۔ یہِ روٗد چلان۔ اَتھ یِمن کِتابن منٛز چھُ لیٖکھِتھ کہِ اَتہِ کیٛاہ گوٚو۔ جون راج چھُ لیکھان، یِتھ پٲٹھۍ ہسا ہالو یِوان چھِ، یِمن یِتھ پٲٹھۍ راجستھانس منٛز چھِنہ أسۍ وٕنکیٚن راجستھان، دِلہِ، اَپٲرۍ یَپٲرۍ چھِنہ تِم ہالو یِوان، یِم ٹِڈی وَنان چھِ۔ مَرُدبُے وِرٛکشانام شالِنام اِوِوہ۔ گوٚو، یِتھ پٲٹھۍ ہسا ٹِڈی دل یِوان چھِ، یِتھ پٲٹھۍ ہسا ہالو یِوان چھِ تہٕ دانٮ۪س چھِ میلہٕ وٲدۍ دانٮ۪س دَہ کران چھِ، یِتھے پٲٹھۍ سا یِم یَوَن آیہِ۔ توٚتام اوس نہٕ مُسلمان وٲڈ۔ یَوَن سا آیہِ، یِمو سا کوٚر یُس لہلہاتی فصل ٲس اَتہِ، سنسکرتی ٲس، لوٗکھ ٲسۍ، کلچر اوس، کرم کانڈ اوس، سبھیتا ٲس، پرُن لیکھُن اوس، سِمبلز آف our worship ٲسۍ، تِم ہسا کٔرۍ یِمو دۄستہٕ۔ تَمیُک چھُ اَسہِ میلان یہِ مطلب، أسۍ چھِ وٕچھان، وِجیشور یونیورسٹی ٲس، شاردا یونیورسٹی ٲس، پانڈو لرِ آسہِ، مٹنٕکۍ مندر ٲسۍ، یِم نا پھُٹمٕتۍ چھِ، ختم چھِ گٔمٕتۍ۔ یہِ جون راج لیکھان چھُ، یہِ شُک چھُ لیکھان یا پراج بٹ چھُ لیکھان، تَمیُک چھُ پرتیکش پرمان ruins of Martand, ruins of Awantipora. یا وِجیشور یونیورسٹی نہ آسٕنۍ، شاردا یونیورسٹی نہ آسٕنۍ۔ اما پوٚز، اتہِ کیٛاہ سپدیو؟ اتہِ سپدیو قتلہٕ غارت۔ اَتہِ سپدیو فورسبل کنورشن۔ اَتہِ ییٚمۍ بَٹن مُسلمان بَنُن مون تہٕ بچاو، مگر تٔمِس ٲسۍ نہٕ تٔتی بخشان کینٛہہ۔ تُہۍ کٔرِو وِمرش، 600 گاوٕ ٲس دۄہَس یِوان کٔشیٖرِ منٛز مارنہٕ، 600۔ پتہٕ ٲسۍ یِوان، اکھ ٲسۍ یِم سید، سیدن ہٕنٛدۍ شُرۍ، تِم ٲسۍ کھٮ۪تھٕے۔ سُہ تہِ چھُ اکھ بوٚڑ وِشے، تتھ پٮ۪ٹھ تہِ کرو کتھ۔ مگر یِم نِیو کنوٲرٹس ٲسۍ آسان، یِمن ٲسۍ نہٕ بخشان توٚتام، یِمن اوس گۄڈٕنیتھٕے گٲو مامس کھیاوناوان، کیازِ یِمن ٲس پتہ بٹہٕ چھُ زبردست دھرمس پٮ۪ٹھ رِجِڈ۔ اگر أمۍ اکہِ لٹہِ بٹہٕ ماز کھیاو، ناکار سیُن کھیاو، یہِ گژھِ نہٕ پتہٕ واپس رِکنوٲرٹ کینٛہہ۔ So they were ensuring it. اَمِچ چھِ اَسہِ لیٹسٹ کٔرمٕژ، اَکھ چھِ انگریزی پٲٹھۍ چھِ اَسہِ زٕ ڈاکِمٮ۪نٛٹٕس ایویلیبل۔ اَکھ چھِ بیرستانِ شاہی بائی ڈاکٹر کاشی ناتھ پنڈت، بیٚیہِ چھِ تحفۃ الاحباب بائی ڈاکٹر کاشی ناتھ پنڈت۔ تٔمۍ چھُنہٕ ڈاکٹر کاشی ناتھ پنڈتن چھَنہٕ لیچھمٕژ تِم پننہِ، تِم چھِنہٕ، those are not books of history written by Doctor Kashi Nath Pandit or یہِ، تِم چھِ مُسلِم ہِسٹورینو لیچھمَژٕ۔ تَمہِ وِزِ چہِ ہِسٹری یۄس ٲس، تَتھ پٮ۪ٹھ چھِ تِمو کِتابہٕ لیچھمَژٕ۔ کاشی ناتھ پنڈت، چوٗنٛکہِ اَسہِ چھُ پَتہ، سُہ چھُ فارسیُک زبردست بوٚڑ بارٕ سکالر، کیٛازِ سُہ اوس ڈائریکٹر سینٹر ایشین سٹڈیز، تہٕ تٔمۍ چھُ تِمن یہِ مُسلمانو رائٹرو لیوٗکھ، تَتھ کوٚر تٔمۍ انگریزی پٲٹھۍ صرف translation. He has only translated those books. تِم چھِ ایویلیبل، اگر ٹایم میلوٕ زانٛہہ گژھِ، تِم چھِ مارکیٹس منٛز ایویلیبل، نیٹس پٮ۪ٹھ، پٔرٹِکیولرلی بیرستانِ شاہی چھِ ایویلیبل، مگر تحفۃ الاحباب یہِ گژھِ پرٕنۍ۔ اما پوٚز پتہٕ یُس یہِ وۄنۍ أسۍ چھِ، نہ چھِ أسۍ ژٔلمٕتۍ۔ اگر ژٔلمٕتۍ آسو، تیٚلہِ آسو نہٕ کٔشیٖرِ کینٛہہ۔ اگر مُسلمان بنیمٕتۍ آسو، تیٚلہِ تہِ آسو نہٕ بٹہٕ کینٛہہ۔ اگر گٔلمٕتۍ آسو، تیٚلہِ تہِ آسو نہٕ کِہیٖنۍ۔ نہ چھِ أسۍ ژٔلمٕتی، نہ چھِ أسۍ رٔلمٕتی، نہ چھِ أسۍ گٔلمٕتی۔ اما پوٚز تیٚلہِ کم چھِ أسۍ؟ أسۍ چھِ شینکرٕنۍ مکژ۔ تران چھُو تۄہہِ فِکرِ؟ أسۍ چھِ شینکرٕنۍ مکژ۔ شینکرٕنۍ مکژ گوٚو ہلے نو، ڈلے نو، پننہِ ہٕنہِ ژلے نو۔ أسۍ چھُ یِتھ پٲٹھۍ بہٕ تِتھ پٲٹھۍ۔ مطلب، اکھ سیکشن چھُ، یِمن دوٚپُکھ، یوٚتام نہٕ وٲتۍ، تِمن دوٚپُکھ، اگر تۄہہِ امرناتھ گژھُن چھُو، تۄہہِ چھُو 10 تولہٕ سۄن دیُن۔ تَتھ ٲسۍ جزیہ وَنان۔ یوٗت فان تہٕ سروناش تہٕ دۄکھ بَٹَس کٔشیٖرِ منٛز میوٗل، ہِندُستان کِس ہِندِس چھُ سپدیومُت ظُلُم، مگر تیوٗت ظُلُم چھُنہٕ سپدیومُت۔ یوٗت ماس کنورشن کٔشیٖرِ منٛز گوٚو، تیوٗت چھُنہٕ کُنہِ جایہِ گوٚمُت۔ اینڈ یہِ چھُ ڈاکِمٮ۪نٛٹِڈ۔ یوٗت دۄکھ بَٹَن وُچھ، تہٕ یُس یہِ بَٹہٕ چھُ، بَٹہٕ چھۄکھ وٕنکیٚنَس چھِ، یہِ چھُ وٕچھُن، یہِ بَٹہٕ چھۄکھ کۄس چھِ۔ یِمو دیُت 10 تولہٕ سۄن، یِمو دیُت 4 تولہٕ سۄن تُلمُل وَسنہٕ خٲطرٕ۔ اَتھ منٛز گوٚو، ییٚمہِ وِزِ أسۍ بیٚیہِ کَتھ ٹیرینَس، یہِ چھُنہٕ أزیُک امرناتھ گژھُن۔ امرناتھ گژھان گژھان اگر لُکَس 30,000 امرناتھ گژھان، تورٕ یِہَن مُشکِلَن 15,000 واپَس، 15,000 مَرٕہَن۔ کیٛازِکہِ اَکھ اوس شیٖنہٕ طوٗفان آسان، بیٚیہِ اوس سٮ۪ٹھاہ شیٖن پٮ۪وان، اِنکلِمٮ۪نٛٹ ویدَر اوس آسان، فیسلٹیٖز آسہٕ نہٕ، أڑۍ ٲسۍ تۭرِ سۭتۍ مَران، أڑۍ ٲسۍ شیٖنہٕ طوٗفان سۭتۍ مَران، أڑی ٲسۍ واپس۔ تَمہِ پَتہٕ تہِ ٲسۍ أسۍ جزیہ دِوان اور گژھنہٕ خٲطرٕ۔ نتیٖجہٕ گوٚو، وقت ووت، ییٚمہِ وِزِ نہٕ اَسہِ یا نہ روٗدۍ أسۍ، یا کھوٗژۍ، یا ٲسۍ نہٕ أسۍ دَنوان کہِ أسۍ ہیوٚک جزیہ دِتھ۔ اَتھ چھِ وَنان مٔلکو ہسا کٔڑ نٔنۍ، مٔلکو کٔڑ نہٕ نٔنۍ۔ یہِ چھِ 5000 ؤری پرٛٲنۍ شرٛایِن۔ امریتیشور مہاتمیم چھُ 5000 ؤری پرٛون۔ امر کتھا چھِ تِمن گرٛنتھن منٛز رُدری عملس منٛز لیکھِتھ، یِمن گرٛنتھن ہٕنٛز ڈیٹنگ اگر کرو، تِم چھِ 3000-3000، 4000-4000 ؤری۔ بودن ہٕنٛدِ یِنہٕ برونٛٹھ چھِ تِم تنتر، یِمن تنترن منٛز امر کتھا یِوان۔ امر کتھا چھُ ووٚنمُت بھگوان شنکرن پاروتی أتی امریتیشور تیٖرتھس پٮ۪ٹھ۔ گوٚو، یِم گٔے لُپت، ییٚلہِ نہٕ لُکٕے گٔے، چھُنہ یتھ مندرس نہٕ گژھو، تتھ چھُنہ گاسہٕ کھسان۔ یتھ گۄپھایہِ نہٕ گژھو، سۄ گۄپھا گٔے۔ پتہٕ ووت اکھ وقتا اکھ، پتہٕ وُچھ کٔمۍ تام، ہے، بٹہٕ مندر ہا، بٹہٕ مندر ہا، تہٕ کوٚرُکھ مٔلِک ناو، یہِ ہسا کوٚڑ مٔلکو نوٚن۔ تہٕ اَسہِ مون، تۄہہِ چھو مارا پتہٕ چھِ اکھ أکِس وَنان، تۄہہِ چھو مارا پتہ، یہِ امرناتھ تہِ چھُ مٔلکوٕے کوٚڑمُت نوٚن۔ کیٛازِ ہسٹری ما چھِ پتہ؟ یِتھے پٲٹھۍ چھِ کینٛہہ برانچ۔ أسۍ چھِ تِم بٹہٕ یِم ژوٗرِ روٗدۍ، مگر دھرم بدلووُکھ نہٕ۔ دھرم بدلووُکھ نہٕ، کمپرومایز کوٚرُکھ نہٕ۔ پہاڑن پٮ۪ٹھ روٗدۍ، گۄپھن تہٕ غارن پٮ۪ٹھ روٗدۍ۔ بہٕ وَنو تۄہہِ اکھ کِتھ پٲٹھۍ روٗدۍ، کیٛاہ اوس اَسہِ، کَتھ ڈِسگایسَس منٛز روٗدۍ، مگر کمپرومایز کوٚر نہٕ۔ کمپرومایز کوٚر نہٕ اِن the sense, ییٚمہِ وِزِ زین العابدیٖن اوس اَتہِ اکھ سکندر بُت شُکُن ہُنٛد نیٚچوٗ، سکندر بُت شُکُن اوس اکھ راز، اَتہِ آیہِ سٮ۪ٹھاہ روٗل، اَتہِ آیہِ پٹھانن ہُنٛد روٗل، اَتہِ آیہِ چکن ہُنٛد، اَتہِ آیہِ مُغلن ہُنٛد۔ اَتہِ آیہِ سٮ۪ٹھاہ روٗل، یہِ نَے مُسلمانَن ہُنٛد روٗلٲرٕس آیہِ۔ سکندر بُت شِکن اوس، یُس نہٕ کُنہِ، یہِ چھُ لیکھان، بُت شِکن گوٚو یُس ختم چھُ کران آیڈل۔ یِم موٗرتِین ہُنٛد یُس ودھونس کران چھُ، تٔمِس چھِ وَنان بُت شِکن۔ بُت گٔے موٗرتی، شِکن گوٚو پھُٹراوُن۔ أمِس اوس نیٚچوٗ زین العابدیٖن۔ یہِ مول کران اوس ظُلمہِ تشدُد، تی اوس کران زین العابدیٖن۔ مگر أمِس زین العابدیٖن، بہٕ چھُسو وَنان، أسۍ کِتھ پٲٹھۍ ٲسۍ روزان، سُہ چھُ بیٛاکھ اِشوٗ، مگر أسۍ کِتھ پٲٹھۍ چھِ زِندٕ روٗدمٕتۍ؟ أمِس زین العابدیٖنَس درٛاے سیٖنَس پٮ۪ٹھ درٛاے أمِس، تَتھ چھِ وَنان کٲشِر پٲٹھۍ، تَتھ دِژ یہِ کۄمبہٕ لۄکٕر۔ تَتھ چھُنہٕ یِوان سٔرجری بغٲر چھُنہٕ تَتھ کانٛہہ علاجی۔ یہِ چھُ جون راجن راج ترنگی منٛز لیکھِتھ۔ أمِس أنِکھ سینٹرل ایشیا پٮ۪ٹھ تام حکیٖم وید علاج کرنہٕ خٲطرٕ، یہِ گوٚو نہٕ ٹھیٖکھٕے۔ تو سو that کہِ یہِ ووت واتان واتان أکِس یوٗتھفُل ایجہِ منٛز ووت یہِ تَتھ حدس تام واتان واتان ییٚتٮ۪تھ وۄنۍ اوس، he was simply waiting for death۔ کہِ بس وۄنۍ ہسا کھیٚیہِ یہِ، کیازِ یہِ ٲسٕس، یہِ چھِ پراگریسِو ڈِزیٖز، یہِ چھُ پتہٕ، اَتھ چھُ اَمیُک قونوٗن چھُ ییٚمہِ وِزِ یہِ واتہِ ایبڈامنس تام تہٕ پتہٕ چھُ اِنسان مران۔ أمِس چھُ لگان پتہ، بہٕ یتھ جایہِ ہُنٛد رازٕ چھُس، اتہِ ہسا ٲس اکھ کمیونٹی، تِمن ہسا ٲس تگان سٔرجری کرٕنۍ، تِم ہسا ٲسۍ شالیہ چِکِتسا زانان۔ یہِ چھُ وَنان پننِس، أمِس چھُ وَنان یہِ پَنُن ؤزیٖرِ اعظم، دَپان چھُس، ییٚتہِ ہسا ٲس اکھ کمیونٹی، تِمن ٲسۍ وید وَنان، تِم ہسا ٲسۍ یہِ شالیہ چِکِتسا زانان، اگر تِمو منٛز کانٛہہ آسہِ، ژٕ ہسا کرہٲکھ کٲم، سُہ کرِ ہے ژےٚ ٹھیٖک۔ یُتھُے أمۍ یہِ وٲڈ روٚٹ، دوٚپنَس، ہے، اَسہِ تھوڑی سٲری مٲرمٕتۍ آسان، تِمو منٛز آسہِ کانٛہہ زِندٕ۔ دوٚپنَس، ییٚتہِ چھُنہٕ کٕہٕنۍ۔ چوٗنٛکہِ أمِس اوس زین العابدیٖنَس مَرُن، أمۍ ووٚن أمِسٕے، ییٚمۍ أمِس یہِ ووٚن، دوٚپنَس، اگر ژےٚ اوٚنتھَن ژھٲنٛڈِتھ کُنہِ جایہِ تِمو بَٹہٕ حکیٖمو منٛز اَکھ حکیٖم تہٕ گاو جان اوٚنتھَن نہٕ، ژٕ ہسا ژھٕنَتھ بہٕ مَیہِ عیال مٲرِتھ۔ وۄنۍ گٔے نا أمِس پریشٲنی۔ أمۍ دوٚپ، مےٚ کیٛاہ گوٚوُے، مےٚ کیٛازِ ووٚنُے أمِس؟ مۄخصر کٔر أمۍ سٲرسٕے سٔروے، تَلہ یہِ وٕچھو یِم حکیٖم کَتہِ ٲسۍ روزان۔ ییٚتٮ۪تھ گوجوور یِم سرینگرَس آس پاس آسان یا conversant with topography of Srinagar آسہِ، اَتہِ چھِ اَکھ جاے، تَتھ چھُ گوجوور وَنان۔ یہِ گوجوور گوٚو ییٚتہِ پٮ۪ٹھ شیرِ کشمیر میڈیکل اِنسٹِٹیوٗٹ چھُنہ صوٚوُر گژھان، تَمہِ یوٗرۍ پَہنَتھ۔ اِن بِٹویٖن، کیٛاہ چھِ دَپان، مہراجہِ ڈل پٮ۪ٹھٕ چھُ یہِ، یہِ چھُ اِن بِٹویٖن، مٲنۍتو، یَتھ بَسہٕ پوٗرہ روڈ یوٗرۍ چھُ یہِ، یہِ چھُ صوٚورِ یوٗرۍ چھُ یہِ، اَتھ چھِ وَنان گوجوور۔ آز چھُ گوجوور۔ أمۍ کوٚر اَتہِ ہسا ٲسۍ گوجوارِ پٮ۪ٹھٕ یژار ناتھ تام ٲسۍ روزان صرف حکیٖمٕے یٲتۍ۔ أمۍ مہرا کوٚر کٲم، أمۍ ووٚن یِمن پننِس سپاہ سالارن باقین ووٚن، دوٚپنکھ، بایا، تُہۍ کٔرِو سا زبردست اِنٹٮ۪نسِو سٔرٕچ اَتہِ۔ اَتہِ آسہِ کانٛہہ نتہٕ کانٛہہ۔ سُہ وَنان بہٕ، مےٚ چھُنہٕ وَنُن وٕنکیٚنَس کِہیٖنۍ، مےٚ چھُ وَنُن وٕنکیٚن أسۍ کِتھ پٲٹھۍ ٲسۍ انڈر ڈِسگایز روزان۔ تہٕ اَتہِ چھُ یِم وٕچھان، اَتہِ چھِ سٲری مُسلمان، اَتہِ چھِ سٲری برٛکھت بدلٲوِتھ، اَتہِ چھِ سارنٕے دارِ، اَتہِ چھِ سارنٕے ٹوپہِ۔ مقصد، أمِس چھُنہ جانہِ عزیٖز ٹوٹھ، أمِس چھُنہ مَرُن نتہٕ پگاہ۔ اگر نہٕ پگاہ تام یہِ حکیٖمَس اَنہِ، یہِ مَرِ نہٕ۔ اچھا، اگر اَپُز حکیٖمَس اَنہِ، تیٚلہِ تہِ مَرِ، أمِس چھُ اَنُن پوٚز حکیٖم۔ مقصد چھِ یِم دِوان وَتہٕ تہٕ وۄنۍ کُنہِ چھُنہٕ اَتہِ یِوان، تہِ چھُ رَتھ بدلومُت ساروٕے۔ پَنٕنۍ مُسلِم اٮ۪ٹایَر چھِ لٲگۍ، مطلب، یِتھ پٲٹھۍ تَمہِ وِزِ وۄنۍ باقٕے ٲسۍ لاگان۔ أمۍ وٕچھ أکِس یِمن پرٛانٮ۪ن مکانن ہُنٛد، کٔشیٖرِ ہٕنٛدٮ۪ن مکانن اَنہٕ بہٕ واسہِ نظر تہٕ آسنَس۔ أمۍ وٕچھ أکِس مکانس، ٲس نا نیٚبرٕ آسان مکانن ڈبہٕ آسان۔ تِمن ڈبن ٲسۍ آسان تِم گرٕ وَنجہِ ہِوۍ، یَتھ پٮ۪ٹھ نا تِم، مٲنۍتو تُہۍ، سٹرٹس، یَتھ پٮ۪ٹھ ڈبہٕ کھڑا ٲس آسان۔ اَتھ ڈبہِ وٕچھِنۍ اکھ لۄکُٹ جافٕرۍ پوشہٕ مال نٲلۍ۔ أمۍ دوٚپ، مُسلمانس تہٕ پوشہٕ مالہِ کیٛاہ باٹھ؟ یہِ آسہِ ڈیفِنِٹلی اَتہِ بَٹہٕ، اَتی آسہِ حکیٖم۔ یہِ چھُ جون راج نہِ راج ترنگی منٛز لیٖکھِتھ۔ بار بار چھُس وَنان، بہٕ چھُس نہٕ وَنان پَنٕنۍ خبرا افرٲشی کینٛہہ۔ یُتھُے یہِ اَتھ ژاو تہٕ اَتہِ وٕچھِن بۄنہٕ کسابہٕ دِتھ زنان۔ تٔمِس وٕچھُن نہٕ کانٛہہ شکلا بَٹہٕ شکلا۔ یہِ گوٚو ہیٚرِ پٮ۪ٹھ بۄن تام ترٛپھ، دوٚپُن، نہ سا، اَدٕ آسہِ ہے پرٛٲنۍ ما آسہِ ہے۔ یہِ گوٚو نہٕ اَتہِ کنوِنس کہِ نہ، بدلہٕ کَتھ چھِ۔ یُتھُے یہِ ووٚتھ، أمِس بیوٗٹھ تہِ نہٕ، دوٚپُن، ییٚتہِ چھُ پَتہٕ بیٚیہِ سونٛچان، مُسلمان کیٛاہ کَرِ جافٕرۍ پوشَس؟ کیٛازِ مُسلمانَس چھُنہٕ، أسۍ وَنٛدَس منٛز ٲسۍ أسۍ موسٹلی کَران ہوٚکھمٕتۍ جافٕری استعمال۔ کیٛازِ جافُر اوس نہٕ تَتہِ آسان رٮ۪تہٕ وَنٛدَس کینٛہہ۔ پوٗزا آسہِ اَسہِ، میکسِمَم پوٗزا آسہِ، اَسہِ ٲس کھِژِم آوَس، اَسہِ ٲس ہیرَتھ، اَسہِ ٲس سارے آسان یِم وَنٛدسٕے منٛز یِم تیوہار۔ أمۍ مارا وٕچھ، أمۍ مارا پھٕٹرٕ دارِ بَر اَتہِ تہٕ اَتہِ مارا وٕچھ أمۍ ٹھوکُر کُٹھِس منٛز مُسلمان رختہٕ کٔرِتھ، برابر مُسلمان دٲر کٔرِتھ، مُسلمان پَلو لٲگِتھ، اکھ نفرا پوٗزا کران۔ دوٚپنَس، "روٚٹمَکھ؟" أمِس نفرَس مارا اوس ناو شرٛوٗ بٹ۔ تَتھ گامَس چھُ آز ناو شرٛوٗ بٹ گام چھِ تَتھ وَنان، چھُ ویژرناگَس نِش، گوجوارِ اُرِن پَہن۔ أمۍ مارا کوٚر أمِس رَزٕ گز، دوٚپنَس، "ژٕ چھُکھ حکیٖم"، کیٛازِ یِم چھِ سٲری، ییٚتہِ ٲسۍ صرف حکیٖمٕے ییٚتہِ روزان۔ أمۍ نیوٗ یہِ رَزٕ گز کٔرِتھ، چھُ دَپان، یہِ چھُ لیکھان جون راج، یہِ چھُس وَنان، "نہ بٹوہم، نہ بٹوہم، بہٕ چھُس نہٕ بَٹہٕ۔" یہِ کَتہِ مانٮ۪س؟ أمۍ نیوٗ یہِ مہراجَس نِش، زینُ العابدیٖنَس۔ زینُ العابدیٖنَس نِش یُتھُے ووت، زینُ العابدیٖنَس دوٚپُس، "جناب، یہِ کیٛازِ چھُے حکیٖم؟" زینُ العابدیٖن چھُ أمِس وَنان، "کیٛاہ سا، ژٕ چھُکھ حکیٖم؟" دوٚپنَس، "آ، بہٕ چھُس حکیٖم۔" وۄنۍ کیٛاہ وَنہِ؟ دوٚپنَس، ہوونَس یہِ زخم۔ دوٚپنَس، "بایا، یہِ کیٛاہ دٔلیٖل؟" دوٚپنَس، "یہِ چھُنہٕ کِہیٖنۍ، یہِ چھُ کۄنٛگُل اکھ کھۄر، کیٛازِ for him it was nothing۔" دوٚپنَس، "بہٕ ہسا کَرَے ژےٚ اَتھ شالیہ چِکِتسا گوٚو، آپریشن ہسا کَرَے۔" دوٚپنَس، "یہِ چھُ 7 گٲنٛٹَن دۄن منٛز گژھکھ ٹھیٖک۔" أمۍ دوٚپنَس، "بایا، أنِو سا أمۍ سُنٛد پَرِوار۔" أمۍ ووٚن أمِس زینُ العابدیٖنَس، دوٚپنَس، "ہے، اگر ہا ژےٚ بہٕ ٹھیٖک کوٚرتھَس، کیٛازِ یہِ چھُنا اورٕ یورٕ تھوٚکمُت، وۄنۍ ما چھُ أمِس کُنہِ جایہِ کانٛہہ وۄمید ٹھیٖک گژھنٕچ؟" دوٚپنَس، "اگر ژےٚ بہٕ ٹھیٖک کوٚرتھَس، یہِ ژٕ مےٚ منٛگَکھ، زُو بغٲر تہِ دِمَے، مگر اگر ہا بایا کینٛہہ گڑبڑ کوٚرُتھ، چون یہِ پَرِوار چھُ ییٚتی، میٛانہِ مرنہٕ برونٛٹھ ژھٕنو یِمَن گۄڈٕ کھَش کٔرِتھ، یِم مارو، پَتہٕ ماروتھ ژٕ تہِ۔" تٔمۍ دوٚپنَس، "کٕہٕنۍ پَرواے چھُنہٕ، گژھ اَنُکھ میٛانہِ گَرِ۔" اینی وے، تٔمۍ کٔر تٔمِس شالیہ چِکِتسا تہٕ سُہ بَنیٛاو زینُ العابدیٖن پٮ۪ٹھٕ، کٔر پَتہٕ تٔمۍ انڈر his influence, شرٛوٗ بٹ سٕنٛدِس اِنفلنسَس منٛز کوٚر تٔمۍ سٮ۪ٹھاہ نرمی تہٕ بَنیٛاو سُہ بڈشاہ، زینُ العابدیٖن بڈشاہ۔ توٚتام اوس سُہ زینُ العابدیٖن بدشاہ۔ پَتہٕ گوٚو ناکارٕ، گوٚو ٹرننگ پوینٹ۔ مگر یہِ چھُنہٕ کٕہٕنۍ وَنان۔ أسۍ چھِ وَنان، ییٚمہِ وِزِ ہیلو گایز چھُ آسان رول کَرُن، تَمہِ وِزِ چھِ أسۍ وَنان، پَتہٕ مہرا اوس بڈشاہ، بڈشاہ کٔدٕل، بڈشاہ پھلٲنۍ، بڈشاہ سُہ اوس بڈٕ۔ Who converted him into a man؟ سُہ اوس اکھ ولگر۔ ولگر کِتھ کٔنۍ بنوو، کٔمۍ اِنسِڈنٹن بنوو، یہِ چھَنہٕ پَتہٕے۔ تہٕ دوٚیِم کَتھ، ییٚمہِ وِزِ یہِ شرٛوٗ بٹ آو، یہِ کِتھ پٲٹھۍ، کَتھ رختَس منٛز اوس ژوٗرِ بِہِتھ؟ یِم أسۍ بَٹہٕ چھِ، أسۍ چھِ تِتھی بَٹہٕ۔ یِمو دھرم پول، یہِ اوس ٹھوکُر کُٹھِس پوٗزا کران، رخت اوس أمۍ کوٚرمُت مُسلمان سُنٛد، مگر وۄنۍ من تہٕ وٮ۪ژار اوسُس نہٕ مُسلمان کینٛہہ۔ یہِ گوٚو اکھ۔ ییٚمہِ وِزِ أمِس شرٛوٗ بٹس پرٛژھُکھ، ووٚنہس، "ژےٚ کیٛاہ گژھی؟" أمۍ ووٚنُس، "بایا، ژٕ کر تہٕ اکھ کٲم، پھیٚندٮ۪ن بٹن دِ تہٕ جان بخچٲیِش، ژٕ کرناو تہٕ سٲرسٕے کٔشیٖرِ منٛز منٲوِتھ، یُس ہسا بٹہٕ ییٚتٮ۪تھ چھُ، سُہ ہسا چھُ مُفت وۄنۍ، تٔمِس ہسا چھُنہٕ پرواے کِہیٖنۍ۔" دوٚپنَس، "تتھاستو۔" کٔر أمۍ منٲوِتھ، اَتہِ درٛاے کٔشیٖرِ منٛز کَہَے گرٕ۔ سٲرسٕے کھنہٕ بل پٮ۪ٹھ کھادن یار تام کٔر أمۍ منٲوِتھ، یُس ہسا بٹہٕ چھُ، سُہ نیرِن سا، تٔمِس ہسا جان بخشٲیِش، تٔمِس ہسا ونہِ نہٕ کٕہٕنۍ، تٔمِس ہسا مارِ نہٕ کٕہٕنۍ، تٔمِس ہسا کرِ نہٕ کنوٲٹ کانٛہہ۔ یہِ کتھ چھِ اَسہِ پتہ، ہے، کٔشیٖرِ گٔیا کَہَے گرٕ، مگر یہِ چھَنہٕ پتہ یِم 11 گرٕ کتہِ چھِ گٔمٕتۍ، یِم کٔمۍ کٔرۍ کلکُلیٹ۔ اتھ چھُ باضٲبطہٕ سینسس گوٚمُت۔ سینسس کیٛاہ گوٚو؟ شرٛوٗ بٹن کرنٲو منٲوِتھ، زینُ العابدیٖن بڈشاہن کرنٲو منٲوِتھ، یُس بٹہٕ چھُ سُہ نیرِن۔ اتہِ درٛاے کَہَے بٹہٕ، یہِ گوٚو ڈِس اپوینٹ۔ دوٚپنَس، "اہنہٕ، ژےٚ ووٚنُتھ یہِ، ژٕ وَن بیٚیہِ پننہِ خٲطرٕ کینٛہہ۔" موٚنگنَس دوٚیِم وار۔ دوٚپنَس، "یِم پہاڑن پٮ۪ٹھ، گۄپھن تہٕ غارن منٛز بٹہٕ ژوٗرِ بِہِتھ چھِ، یِم ہسا چھِ کشتوارٕ کِنۍ، یِم ہسا چھِ پرُژھ کِنۍ، یِم ہسا چھِ، ہے، یِم اَنُکھ سٲری واپس، یِمن دِ زٔمیٖن جٲگیٖر واپس، بیٚیہِ دِکھ جان بخشٲیِش۔" زینُ العابدیٖنن، سُہ اوس نا بچن بد، بیٚیہِ اوس تٔمِس فِکری پتہ کہِ مطلب أمۍ بچونس بہٕ۔ تٔمۍ کوٚر تی۔ آیہِ اکھ چھۄکھا اکھ بٔڑ بٹن ہٕنٛز۔ أسۍ چھِ تِمن بٹن ہٕنٛدۍ سنتان۔ گوٚو، أسۍ چھِ تِمن ہٹہٕ درمیٖن ہٕنٛدۍ سنتان، یِمو نہٕ اسلام قبوٗل کوٚر، یِمو نہٕ پنُن دھرم ترٛوو، یِمو مرُن مول، یِمو ژلُن مول، یِمو گنُن مول، but they never got converted۔ گوٚو، یہِ چھِ سۄ اکھ committed lot to culture, to civilization۔ یہِ چھِ سٲنۍ سِوِلایزیشنل کنٹِنیوٗٹی۔ اَمہِ کِنۍ ووٚن مےٚ کہِ أسۍ چھِنہ وَنان، اَسہِ مہرا چھُ کوٚرمُت، أسۍ مہرا چھِ یہِ کران انڈر the influence اسلام۔ اَسہِ چھُنہٕ under the influence of Islam کِہیٖنۍ کوٚرمُت۔ یۄس یہِ سٲنۍ یہِ مۄٹھ چھِ، ایز آن ڈیٹ یَتھ کشمیٖری پنڈت وَنان چھِ، we have made no compromises with Islam۔ نہ چھُ اَسہِ اسلامک وے آف لایفہِ سۭتۍ کُنہِ قٕسمُک کمپرومایز کوٚرمُت۔ أسۍ چھِ شۄد تہٕ شوٗژ تِتھی بَٹہٕ، یِتھۍ بَٹہٕ ساسہٕ بٔدۍ ؤری برونٛٹھ ٲسۍ، کیٛازِکہِ تیٚلہِ آسہِ ہے نہٕ اَسہِ رہنَس تہٕ سہنَس منٛز فرق۔ تیٚلہِ آسہِ ہے نہٕ شرٛوٗ بَٹ ژوٗرِ بِہِتھ۔ تیٚلہِ آسہو نہٕ أسۍ، اَسہِ آسہٕ ہن نہٕ ڈِشہٕ الگ۔ تیٚلہِ آسہِ ہے نہٕ اَسہِ تٔنۍ۔ اَسہِ اَکہِ طرفہٕ تٔنۍ چھِنہ آسان، یِم پرٛٲنۍ پھٮ۪رن چھِنہ آسان، تِمن چھِ آسان تٔنۍ یِتھ پٲٹھۍ۔ اگر یِمو وٕچھمُت آسہِ، مُسلمانن چھِ اَکہِ طرفہٕ تٔنۍ، اَسہِ چھِ اَکہِ طرفہٕ تٔنۍ۔ چھِنہ؟ مُسلمان چھُ پھٮ۪رن لاگان لاجہِ بغٲر، أسۍ چھِ لاجہِ دار لاگان۔ اچھا، اَسہِ کوٚر، اَسہِ لٔج پتہ، اَسہِ وٕچھ مُسلمان رازس کیٛاہ چھِ کنٹرڈکشن۔ مے بی یِتھ پٲٹھۍ اکھ آنسلاٹ چھُ وٕنکیٚنس چلان، اکھ کنوٲرٹ زیٖل اکھ چھُ گوٚمُت، وٕنکیٚن چھُ سورُے لگ بگ میجارٹی آف پیپل چھِ وۄنۍ تِتھے پٲٹھۍ بِہیو کران، یِتھ پٲٹھۍ تَمہِ وِزِ تِم آٹوکریٹِک کِنگس ٲسۍ کران۔ مگر تَمہِ وِزِ یِم نیو کنوٲرٹس ٲسۍ، تِم ٲسۍ نہٕ تیٖتۍ پاورفُل۔ گوٚو یُس آپریشن اوس، سُہ اوس روٗلر کران۔ روٗلر اوس زبردست آپریشن کران۔ اَسہِ وٕچھ بَٹو أمِس روٗلرس کیٛاہ کنٹرڈکشن چھُ۔ اَسہِ کٔر تِمن ہٕنٛز کنٹرڈکشنن پٮ۪ٹھ کٲم۔ تہِ زن گوٚو، اَسہِ لوٚگ پتہ پٹھان ہسا چھُنہٕ کران یہِ ہسا یہِ نیترٕ گاکنہِ کورِ سۭتۍ خانٛدر۔ یہِ چھُنہٕ أمِس، یہِ چھُ وَنان تٔمِس، یہِ ہسا چھِ، سُہ ہسا چھُنہٕ پَر ستری گمن کران، سُہ چھُنہٕ لایک کران کہِ بہٕ کرن اکھ میریڈ وومن مولِسٹ۔ اَسہِ کیٛاہ کٔر؟ اَسہِ کوٚر اکھ وَتھ، اَسہِ لوگ کورٮ۪ن کرُن رۄنٮ۪ن پٮ۪ٹھ خانٛدر۔ ادروایز چھِ أسۍ چھِ سٮ۪ٹھاہ، اَسہِ چھِ یۄس یہِ وومن فریڈم چھِ، سۄ چھِ بٹن سٮ۪ٹھاہ، سُہ چھُ تَتھ پٮ۪ٹھ تہِ کرو کُنہِ وِزِ کَتھ، ییٚمہِ وِزِ أسۍ پران چھِ، ییٚمہِ وِزِ بھگوان کرشن آو اور، تٔمۍ ووٚنُکھ اَتہِ ٲس یشومتی، سۄ ٲس وٮ۪دوا، راز اوس موٗدمُت۔ دوٚپنکھ، ییٚتہِ چھُ ستی دیش، ییٚتہِ چھِ وٮ۪دوہٕے بیٚہناوُن تختس۔ سُہ اوس سٹیچر اَتہِ زنانن کورٮ۪ن ہُنٛد۔ اَتہِ ٲس میوٗزک، اَتہِ اوس آرٹ، اَتہِ اوس ناٹہِ۔ ییٚمہِ ناٹیُک ابھنو گُپتن، بوٗزِو، بھارت ناٹس پٮ۪ٹھ چھِ، ڈانسس پٮ۪ٹھ تہٕ ایستھیٹکسس پٮ۪ٹھ، یۄس وٕنکیٚنس ورلڈ اوور یِوان چھِ ماننہٕ، the basic book and the only book, reference book، یتھ پٮ۪ٹھ سورُے ناٹہِ کھڑا چھُ، سُہ چھُ بھارت مُنی سُنٛد ناٹہِ شاستر۔ ناٹہِ شاستر چھُ آمُت کٔشیٖرِ منٛزٕے لیکھنہٕ۔ ناٹہِ شاسترس پٮ۪ٹھ یۄس کمنٹری چھِ، سۄ چھِ ابھنو گُپتن لیٖچھمٕژ، ابھنو بھارتی۔ تتھ پٮ۪ٹھ چھُ وٕنکیٚنس چلان۔ گوٚو، اتہِ ٲس تیٖژ فریڈم، اتہِ اوس تیوٗت آرٹ، اتہِ اوس ایستھیٹکسس، یتھ نا أسۍ ونان چھِ کہِ یہِ ہسا یہِ رس۔ اتہِ اوس زینتھس پٮ۪ٹھ، مگر یِہوے بٹہٕ، ییٚمہِ وِزِ أمِس توٚر فِکرِ کہِ أمِس مُسلمان حُکمرانس چھُ یہِ کنٹرڈکشن، یہِ چھُنہٕ نیترٕ گاکنہِ سۭتۍ کران بے بِچار کینٛہہ، أمۍ دوٚپ، بہٕ ہسا کرٕ رۄنٮ۪ن پٮ۪ٹھ خانٛدر۔ تۄہہِ اگر اَسہِ سانٮ۪ن نانٮ۪ن یا بڑٕ نانٮ۪ن ہٕنٛز ہسٹری اگر آسہِ، سۄ اَسہِ آسان نارملی، مےٚ ٲس نانۍ وَنان، مےٚ چھُکھ 9 ؤرشہِ کوٚرمُت خانٛدر۔ مے بی کینٛہَن ما آسان اَسہِ، یِم اَسہِ منٛز تھوڑا بہت ایجڈ آسان، تِمن ما آسان ماجٮ۪ن بِچارٮ۪ن تہِ کوٚرمُت 9 ؤرشن، 10 ؤرشن، 12 ؤرشن خانٛدر۔ اتھ کیٛاہ ہسٹری ٲس؟ We should know it. یا بیٛاکھ کتھ وَنو، دَپان یہِ پٹھان ہسا اوس نہٕ سر جُکاوان، کلہٕ جُکاوان کِہیٖنۍ، مگر یِم ٲسۍ پٹھان لوٗٹھ کران، یِم ٲسۍ بٹن طوٗفان تُلان۔ بٹن کٔر کٲم، بٹن بنوو مکانس یُس دار اوس، سُے بنووُن بۄن۔ تُہۍ وٕچھِو پرٛانٮ۪ن کینٛہَن پرٛٲنۍ یِم مکان چھِ، یِم آز 100 ؤری، 150 ؤری کُنہِ جایہِ مکان، تَتھ چھُ یُس دار چھُ، سُہ چھُ 4-5 فُٹہِ پٮ۪ٹھَے، گوٚو جُکِتھ اوس پٮ۪وان اَژُن۔ گوٚو یہِ زون بٹن کہِ یُس یہِ پٹھان چھُ، یہِ جُکہِ نہٕ، اَمہِ سۭتۍ بچہِ مےٚ لوٗٹہٕ نِش۔ گوٚو أمۍ ژھانٛڈ سروایو کرنٕچ وَتھ۔ گوٚو گۄڈٕنیتھ چھِ اَسہِ یہِ کَتھ مانٕنۍ کہِ یہِ أسۍ کران چھِ، یہِ چھِ أسۍ کران تیُتھُے یُتھ سُہ پرٛون بَٹہٕ کران اوس۔ یہِ چھُ سوٗز تہٕ سون۔ یۄس یہِ بَٹہٕ مۄٹھ چھِ، أمۍ چھُنہٕ کُنہِ جایہِ کانٛہہ کَمپرومایز کوٚرمُت، نہ چھُ أمۍ کُنہِ جایہِ کُنہِ دھرمہٕ کِس، کُنہِ اِنفلَنس کِس، اِسلام کِس یا ادروایز چھِنہ وَنان، أڑۍ چھِ وَنان، أسۍ مہراج چھِ سیُن کھٮ۪وان، اَسہِ چھُنہ مہراج اِسلام آمُت۔ No, that's not correct. یہِ أسۍ کران چھِ، یِم اَسہِ سانہِ پرٛتھایہِ چھِ، یِم چھِ أسۍ ساسہٕ بٔدیو ؤریو پٮ۪ٹھ کران۔ سُہ تہِ چھُ اکھ وِشے اکھ، تَتھ پٮ۪ٹھ تہِ کرو کَتھ۔ کِتھ پٲٹھۍ چھِ أسۍ کران، کَتٮ۪تھ چھِ ریفرنسز میلان؟ کیٛازِکہِ اَسہِ چھُ اکھ بلاے اکھ مَتیومُت رابِن رینا، سُہ چھُ وَنان، اَسہِ ہسا چھُ اِسلام کِس، تٔمِس چھَنہٕ پَتہٕے، تٔمِس ووٚن مےٚ، ہے، ژٕ کر تہٕ مےٚ سۭتۍ کَتھ، یہِ چھُنہٕ جٲیِز لگان کہِ ژٕ کَرَکھ تہٕ we are washing our dirty linens amongst the public، ژٕ کر تہٕ مےٚ سۭتۍ کَتھ، بہٕ وَنے ژےٚ، اَسہِ کیٛاہ چھُ رُدر یاملس منٛز کیٛاہ چھُ لیٖکھِتھ، تہٕ یا باقٕے یِم چھِ تنتر، تِمن تنترن ہٕنٛز ریفرنسز کیٛاہ چھِ، تَتہِ کِتھ پٲٹھۍ چھُ لیٖکھِتھ۔ تَمہِ سۭتۍ ہسا گوٚو، تٔمِس کوٚر مےٚ اکھ، مگر he never agreed. مطلب، فار ایگزامپل، اگر أسۍ وَنو سیُن کھار رَنُن ہسا چھُ غلط، خٲر، یہِ چھُ اکھ نوٚو اِشوٗ، اَتھ پٮ۪ٹھ کرو پتہٕ کَتھ۔ مطلب، تیٚلہِ چھِ اَسہِ شارکا تہِ ترٛاوٕنۍ، تیٚلہِ چھِ اَسہِ زالا تہِ ترٛاوٕنۍ، تیٚلہِ چھِ اَسہِ نندکیشور تہِ ترٛاوٕنۍ، تیٚلہِ چھِ اَسہِ بالا تہِ ترٛاوٕنۍ، تیٚلہِ چھِ اَسہِ سٲری ترٛاوٕنۍ، کیٛازِ اَتہِ چھِ رٲگنیایہِ بغٲر چھِ اَتہِ اکھ زٕ بھگؤتی ما آسان تِم، یِمن نہٕ ژوٚٹ آسہِ کھسان، باقٕے چھُ لگ بگ سارنٕے ژوٚٹ کھسان۔ تہٕ ژوٚٹ اوس نہٕ اَسہِ مُسلمانن ووٚنمُت کھارُن کینٛہہ، ژوٚٹ چھِ أسۍ نندکیشورس ژوٚٹ کھاران ساسہٕ بٔدیو ؤریو پٮ۪ٹھ۔ یِم چھِ تنترن منٛز چھِ یِم سارے ریفرنس۔ یا ییٚمہِ وِزِ أسۍ کرمہٕ کانڈس منٛز چھِ، مُسلمان وَنہِ کرمہٕ کانڈس منٛز کِتھ پٲٹھۍ اَژِ؟ سُہ تہِ چھُ اکھ نوٚو وِشے اکھ۔ أسۍ چھِنہٕ، مےٚ چھُ موٗل وَنُن، أسۍ چھِ اکھ سۄ مۄٹھ، ییٚمہِ مۄٹھِ چھُ سٮ۪ٹھاہ تکلیٖف وُچھمُت۔ اَسہِ چھُ سٮ۪ٹھاہ دۄکھ وُچھمُت۔ اَسہِ چھُ سٮ۪ٹھاہ ظُلُم وُچھمُت۔ سُہ ظُلُم برداشت کٔرِتھ، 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 کٔرِتھ وٲتۍ أسۍ توٚتام، یوٚتام مہاراجا رنجیت سنگھ بیل بردارن۔ یا پتہٕ ییٚمہِ وِزِ ڈوٗرو یہِ مٔشِتھ رنجیت سنگھس مٔلۍ ہیوٚت جموں کشمیر، تَمہِ پتہٕ تہِ کوٚر نہٕ اَسہِ تیوٗت زبردست آرام کینٛہہ۔ وۄنۍ گوٚو اَسہِ بیٚیہِ جان بخشٲیِش، بیٚیہِ میج اَسہِ نوکری۔ کیٛازِ اَسہِ ٲسۍ سرسوتی ہُنٛد وردان، اَسہِ کوٚر مُسلمانن ہٕنٛدِ اوس کوٚرمُت عربی، فارسی، پتہٕ کوٚر اردو، پتہٕ تگان اوس، کیٛازِ اَسہِ چھُ پرنٕچ لیکھنٕچ 5000 ؤری کھۄتہٕ زیادٕ ہسٹری۔ کے ایس ناگراجن چھُ اکھ زبردست بوٚڑ بارٕ سنسکرت سکالر، تٔمۍ چھِ لیٖچھمٕژ کِتاب کشمیر's کنٹریبیوشن ٹو سنسکرت لٹریچر۔ یہِ چھُ وَنان، سُہ چھُ تٔمۍ سُنٛد ریسرچ ڈاکیومنٹ، بَڑٕ سٮ۪ٹھاہ پرٛٲنۍ کِتاب چھُ۔ یہِ چھُ اَتھ منٛز لیکھان، اگر ہسا Kashmir's contribution to Sanskrit literature, Sanskrit literature is nothing. یہِ چھُ وَنان 10% چھُ سُہ سنسکرت لٹریچر، اَتھ ہسا چھُ 90% کنٹریبیوشن سنسکرتُک۔ تۄہہِ تَریو یِتھ پٲٹھۍ فِکرِ، concept of written history writing، یہِ چھُ کٔشیٖرِ منٛزٕے گوٚمُت کھڑا۔ یہِ چھُ وَنان، واریاہ لوٗکھ چھِ وَنان پاننی یُس چھُ، سُہ ہسا اوس کٔشیٖرِ ہُنٛدُے۔ مگر یِم وِدوان یہِ مانان چھِ، سُہ اوس نہٕ پاننی، گوٚو گرٛیمریرین، یَتھ پٮ۪ٹھ سورُے ورلڈ گرٛیمرس ڈِپینڈ چھِ کران، تَتھ چھِ وَنان، تٔمِس چھِ وَنان پاننی پنڈت۔ مگر اَتھ مُتعلق چھُنہٕ کٲنٛسہِ دو راے۔ اہن سا، سُہ ہسا، أڑۍ چھِ وَنان، سُہ ہسا اوس نیٚبرِم، سُہ اوس نہٕ کٲشُر۔ مگر اَتھ کَتھِ پٮ۪ٹھ چھُنہٕ کٲنٛسہِ ہُنٛد تہِ دو راے کہِ پاننی ہسا آو کٔشیٖری پرنہٕ خٲطرٕ، چاہے سُہ ییٚتیُک اوس، تَتیُک اوس، مگر ورلڈ اوور یۄس اوپینین اباوُٹ پاننی چھِ، تہٕ چھُ اَتھ کہِ پاننی ہسا آو کٔشیٖری پرنہِ۔ یۄس وِدیا بُدھی أمِس ٲس، کُنہِ جایہِ اوس نہٕ تیُتھ سٹینڈارڈ، یُس انٹرنیشنل سکوٗل یُس اوس، سُہ ہسا اوس سنسکرتُک کٔشیٖرِ منٛز۔ اَتھ مُتعلق تہِ چھِ سٮ۪ٹھاہ وَنان، کالی داس تہِ اوس کٲشُر، یہاں تک کہ پاتنجلی یُس یوگ درشن چھُ، یہِ تہِ اوس کٲشُر۔ اچھا، ابھنو گُپتَس مُتعلق چھُنہٕ کانٛہہ ڈاوُٹ، سومانند، ابھنو گُپت، اُتپلا دیواچاریہ، کھیمیندر، یِہٕنٛزٕ کِتابہٕ چھِ، چھَنہ؟ یِم چھِ ایویلیبل، لَچھِ بَجہِ کِتابہٕ چھِ۔ کِہیٖنۍ چھُنہٕ گوٚمُت۔ یوٗت دَزنہٕ پَتہٕ تہِ چھِ 20 لَچھ کِتابہٕ ورلڈ آرکایوزَن منٛز موجوٗد، شاردا لِپی منٛز لیٖکھِتھ، یِم کٲشرٮ۪ن ہٕنٛزٕ چھِ، یِم بَٹن ہٕنٛزٕ چھِ۔ بہٕ اوسُس وٕچھان واریاہ، ای گنگوتری چھِ اکھ سایٹا، بہٕ اوسُس تَتہِ وٕچھان، سٮ۪ٹھاہ کٲم چھِ کٔرمٕژ۔ ییٚتہِ چھُ اَسہِ پنڈت صٲبا اکھ راجپورہ روزان، تٔمۍ سٕنٛدِ گرِ چھُ 1000 مینسکرپٹ، یِم شاردا پٲٹھۍ لیٖکھِتھ چھِ، پٔرٹینِنگ ٹُو our religion. گوٚو سرسوتی ہُنٛد انوگرہ اوس، یہِ اَتہِ ٲس سرسوتی سٮ۪ٹھاہ ٹوٹھ آمٕژ۔ اَمہِ سۭتۍ گوٚو اَسہِ اَمی سرسوتی ہُنٛد انوسرن کٔرِتھ بنے اَسہِ ڈوگرا روٗلَس منٛز یہِ نوکری ووکری، اَسہِ ہیوٚت بَتہٕ کھیوٚن۔ مگر یہِ تہِ چھِ کَتھ کہِ اَمہِ علاوٕ شاہ کوٚڑ نہٕ اَسہِ، ہیوٚت نہٕ اَسہِ کینٛہہ۔ مگر اَکھ چیٖز کوٚر اَسہِ، یِم اَسہِ پرمپرایہِ پننہِ چھِ، اَسہِ کوٚر نہٕ یِمن سۭتۍ کمپرومایز۔ تہِ زَن گوٚو وِشیش کر کرمہٕ کانڈس سۭتۍ کوٚر نہٕ کمپرومایز، کیازِ ییٚلہِ کلچرل کنٹینیوٹی ختم گژھان چھِ۔ کلن چھُ لیکھان، ییٚتہِ ہسا چھِ، ییٚمہِ وِزِ ہسا ییٚتہِ دٔریاوس پٮ۪ٹھ یا ناگن نالن پٮ۪ٹھ یِوان چھِ کورِ ترٛیش نٹٮ۪ن منٛز، کیازِ موسٹلی ٲسۍ پرٛٲنِس وقتس منٛز صُبحنس کھاران، یِموٕے جایو پٮ۪ٹھٕے ٲسۍ کھاران پاہن ترٛیش چٮ۪نہٕ خٲطرٕ، چاہے سُہ دٔریاو اوس یا لۄکٕٹۍ ندی آسہٕ، نالہٕ آسہٕ۔ دَپان یُتھُے ہسا یِمن پنہٕ گٹن پٮ۪ٹھ یِم گژھان چھِ، یِم زنانہٕ، پتہٕ چھِ نٹٮ۪ن منٛز کھاران پوٗنۍ۔ یِم ہسا چھِ پانہٕ ؤنۍ تِتھ پٲٹھۍ کران سنسکرتس منٛز کتھ، یِتھ پٲٹھۍ ہسا ژرِ کران چھِ چِرِو چِرِو۔ گوٚو ییٖژ ٲس سنسکرتُک وِستار اوس اتھ حدس تام اتہِ۔ پتہٕ ییٚمہِ وِزِ یہِ کنٹینیوٹی پھُٹان چھِ، ییٚتٮ۪تھ پتہٕ رایٹرن ہٕنٛز، آتھرن ہٕنٛز کنٹینیوٹی پھُٹان چھِ، ایکسلنسٕچ کنٹینیوٹی پھُٹان چھِ، ییٚمہِ ایکسلنسہٕ ابھنو ہیوٗ کوٚر کھڑا، اُتپل ہیوٗ کوٚر کھڑا، کھیمیندر کوٚر، بلہن کوٚر، کلہن کوٚر، جون راج کوٚر، شری بٹ کوٚر، شُک کوٚر، براج بٹ کوٚر، ہو not, Patanjali کوٚر۔ سۄ کنٹینیوٹی ییٚمہِ وِزِ سمہارس منٛز آیہِ، تتھ کنٹینیوٹی ییٚمہِ وِزِ سمہار گوٚو، پتہٕ چھِ تمہِ سۭتۍ چھِ کینٛہہ یُس یہِ انٹلیکچولیزم یتھ ونان چھِ، بُدھی ہُنٛد پرٛادُربھاو، یہِ تہِ چھُ کم گژھان، یہِ تہِ چھُ کم کم گژھان۔ امہِ وِزِ کُس چیٖز چھُ سمسارس منٛز بچاوان انسانس؟ امہِ وِزِ چھِ أمِس کلچرل کنٹینیوٹی، زن گوٚو کرمہٕ کانڈ۔ ہے، آز چھُ شرٛادھ کرُن، آز چھُ یہِ ہسا یہِ کھیٚژِ ماوس، آز چھُ خیرت کرٕنۍ، وۄنۍ چھُ خیرتہِ وَٹُک بَرُن۔ کینٛہہ وقت آسہِ تیُتھ تہِ گوٚمُت، یِتھ پٲٹھۍ اَسہِ آز چھُ آمُت وقت، أسۍ چھِ وَٹُک بَران، مگر وَٹُک چھِ أسۍ اَمہِ کِنۍ بَران، شرٛدھایہِ سان چھِ وَٹُک بَران، وَٹُک پوٗزا چھَنہٕ تَگان۔ سٮ۪ٹھاہ لُکَن آسہِ تَگان، مگر سٮ۪ٹھاہ لوٗکھ چھِ یِمَن نہٕ تَگانٕے چھِ، مگر تِم چھِ شرٛدھایہِ کِنۍ وُنہِ وَٹُک بَران۔ اَتھ چھِ وَنان کنٹینیوٹی، کلچرل کنٹینیوٹی۔ أسۍ چھِ کھیٚژِ ماوس چھِ أسۍ کُبیر بھگوان سُنٛد، کُبیر بھگوان گوٚو دھنُک بھگوان، أمۍ سٕنٛز پوٗزا چھِ آسان کھیٚژِ ماوسہِ دۄہ کَرٕنۍ۔ یہِ چھَنہٕ، اَتھ چھِ کُبیر سُنٛد پرٛتیٖک چھُ کاجہِ وَٹھ۔ اَتھ ٲسۍ کَران، کاجہِ وَٹَس ٲسۍ کَران پوٗزا۔ پَتہٕ ٲسۍ تٔمِس کاجہِ وَٹَس تھاوان یہِ کھیٚژرِ ہُنٛد بوٗگ۔ یہِ چھُ یکش پتہٕ یونی ہُنٛد۔ یُس کُبیر چھُ، یِتھ پٲٹھۍ راکشس چھِ، دیو چھِ، دانو چھِ، یِتھے پٲٹھۍ چھُ یکش سماجُک یہِ۔ اَمہِ کِنۍ ٲسۍ أمِس یکشن چھِ تھاوان نیٚبرٕ کنہِ، أمِس ٲسۍ تھاوان گاسَس پٮ۪ٹھ پتہٕ یِہوے بوٗگ یُس چڑھاوان ٲسِکھ، سُہ ٲسۍ تھاوان نیٚبرٕ کنہِ۔ مگر وۄنۍ چھَنہٕ، وۄنۍ چھِ سٮ۪ٹھاہ کم لوٗکھ یِمن یہِ پتہ چھِ، اَتھ چھِ کرٕنۍ کُبیرس کاجہِ وَٹس پوٗزا۔ مگر کنٹینیوٹی چھِ یہِ کہِ کھیٚژِ ماوس چھِ سٲری کران، نیٚبرٕ کنہِ چھِ یہِ بوٗگ تھاوان سٲری اَتھ آرِ پٮ۪ٹھ۔ یا ستیہ نارائن یُس چھُ، ستیہ نارائن چھُنہٕ پوٗرۍ کرٕنۍ، ستیہ نارائن چھُ بھگوان وشنو سٕنٛز کتھا کرٕنۍ۔ بھگوان تمیُک اکھ لاسٹُک حصہٕ چھُ پوٗرٮ۪ن ہٕنٛز پوٗزا، سُہ گوٚو نৈویدیہ، ییٚمہِ وِزِ نৈویدیہ چڑھاوان چھِ۔ مگر چوٗنٛکہِ کینٛہہ کارنو، یۄس مےٚ ووٚن، یُس اَسہِ آنسلاٹ چھُ، یہِ چھُنہٕ اَسہِ راتُک، یہِ چھُ اَسہِ پٔتمیو لگ بگ 600، 700، 800 ؤریو پٮ۪ٹھ۔ اَسہِ آسہِ نہٕ تگان ستیہ نارائن پوٗزا کرٕنۍ، مگر شرٛدھا چھِ یہِ پوٗرٕ چھِ کران، ہے، مےٚ چھُ ستیہ دیو کوٚرمُت۔ مےٚ باسان، یۄس مےٚ یہِ کَتھ چھِ، تۄہہِ آسِوٕ تٔرمٕژ اِشارَن منٛز فِکرِ کہِ کرمہٕ کانٛڈ کِتھ پٲٹھۍ چھُ تھاوان أکِس اِنسانَس زِندٕ۔ ایز آن ڈیٹ چھِ أسۍ شرٛدھایہِ کِنۍ تِمَے بَٹہٕ، کلچرل کنٹینیوٹی کِنۍ تِمَے بَٹہٕ۔ اَسہِ کھیٚیہِ نہٕ ترٛامہِ منٛز کھیوٚو نہٕ اَسہِ بَتہٕ، اَسہِ کھیوٚو نہٕ ٹوٗرِس منٛز بَتہٕ، اَسہِ چھُ لۄیہِ تھالٕے وُنہِ یوٗز کران، أسۍ چھِ کھٲسی یوٗز کران، أسۍ چھِنہٕ پیالہٕ یوٗز کران۔ You should understand it. أسۍ چھِ پَلو ژھٕننہٕ پٮ۪ٹھ، یِم نا وَنان چھِ، أسۍ ما ٲسۍ یَکجاہ، خبر کم آسان یَکجاہ، أسۍ ٲسۍ۔ اَسہِ اوس پَنُن ڈِفاین، اَسہِ چھِ یوٗٹٮ۪نسِلز تہِ الگ، اَسہِ چھُ دانُک پیٹٲرٕن تہِ الگ، اَسہِ چھُ پَلوَن ہُنٛد، اَسہِ چھُ سُہ ہیٚرِ پٮ۪ٹھ بۄن تام ایٹایَر تہِ الگ، یہاں تک کہ تٔنۍ، یہِ تہِ چھِ اَسہِ الگ، لاد، یہِ تہِ چھِ اَسہِ الگ۔ اَسہِ چھِ وۄنۍ فرق آمٕژ، یِم سٲنۍ پوٗروَج ٲسۍ، تِم ٲسۍ نہٕ زل، بوٚڑ زل کرہن، پتہٕ ٲسۍ پانٛژِ لٹہِ میٚژ متھان، لۄکُٹ زل کرہن، پتہٕ ٲسۍ ترٛیٚیہِ لٹہِ میٚژ متھان۔ تِمو اوس نہٕ کانٛہہ کمپرومایز کوٚرمُت، تِم ٲسۍ نہٕ انٹرٹین کران۔ مرُن مانہِ ہے بٹہٕ، یہِ اوس برونٛہہ کنہِ ونان تتھ وقتس منٛز، ییٚمہِ وِزِ أمِس وۄنۍ آزٲدی چھِ، وٕنکٮ۪ن تہِ اوس نہٕ یہِ پتہٕ۔ ییٚمہِ وِزِ أمِس کُنہِ جایہِ مجبوٗری ٲس، افسر اوس آسان، کیٛاہ چھِ دَپان، سُہ لَچھَن تہٕ کَرورَن کَرِ ہے ڈاس، مگر کَمپرومایز کَرِ ہے نہٕ، انٹرٹین کَرِ ہے نہٕ۔ So we are great people. وۄنۍ کِتھ پٲٹھۍ چھِ أسۍ گرٛیٹ؟ وۄنۍ کیٛاہ چھُ اَسہِ ضوٚرَتھ؟ وۄنۍ چھُ اَسہِ تَمہِ تھیوریٹِکَل کنٹینٹُک ضوٚرَتھ۔ یُس تھیوریٹِکَل کنٹینٹ اَسہِ یہِ وَنہِ ہے، یہِ اَمہِ چیٖزُک آباس کرناوِ کہِ ہاو، یہِ کلچرل کنٹینیوٹی یۄس چھِ، اَتھ کیٛاہ چھُ پریکٹِکل آسپیکٹ، یہِ کِتھ پٲٹھۍ چھُ کرُن؟ اَتھ منٛز وۄتھن سوال۔ یِہوے چھُ وُنہِ، مطلب، اَتھ منٛز چھِ ہٮ۪کان ہَتہٕ بٔدۍ سوال ٲسِتھ۔ مگر گۄڈٕنِچ کَتھ چھِ، we are proud Kashmiri Pandits because we have withstand. اَسہِ چھُ برداشت کوٚرمُت، اَسہِ چھُ سُہ پریشر کوٚرمُت برداشت، ییٚمۍ نہٕ باقیو کوٚر برداشت، تِم بنے مُسلمان۔ کیٛازِ تَمیُک چھُ اوبویس۔ بہٕ تہِ چھُس رینا، نذیٖر احمد رینا تہِ چھُ۔ نذیٖر احمد ریناہن مون مُسلمان بنُن تھاپرِ سۭتۍ، مےٚ مون نہٕ، بہٕ چھُس سنجے رینا۔ تہٕ اَتھ چھُ پرٛتیٖک، بہٕ تہِ چھُس موٚنٛجۍ، بیٛاکھ تہِ چھُ موٚنٛجۍ، بہٕ تہِ چھُس کول، بیٛاکھ تہِ چھُ کول۔ اَکھ کول مُسلمان، اَکھ کول چھُ وٕنکیٚنَس تہِ بَٹہٕ۔ سو یِمو نہٕ مون، تِم چھِ أسۍ۔ And we should be proud of it that we have not made any compromise. وۄنۍ گوٚو، یۄس وۄنۍ پریکٹائزنگ کشمیری پنڈتزم یا کرمہٕ کانڈ چھُ یا کشمیری ہندو تو یہِ پریکٹائز کرنُک چھُ یا اتھ منٛز وۄتھن کینٛہہ برانتی، کیازِ مےٚ ووٚنمو تۄہہِ، یۄس یہِ کلچرل کنٹینیوٹی چھِ، یہِ چھِ پھُٹان، اتھ چھَنہٕ سۄ فِنیس روزان۔ ییٚمہِ وِزِ اتھ پٔتۍ کِنۍ اکھ آیڈیالوجیکل بیسز آسہِ نہٕ، خبر مےٚ چھا تگان ونُن، یہِ ہیٚکہِ برونٛٹھ کُن کلیئر گٔژھِتھ۔ ییٚمہِ وِزِ نہٕ پھُٹ کڑن وٲلۍ آسن، یہِ کلچرل کنٹینیوٹی چھِ، یہِ چھُ آیڈیالوجیکل کنٹینیوٹی چھِ پھُٹان، مگر کلچرل کنٹینیوٹی چھَنہٕ پھُٹان۔ تہِ زن گوٚو، أسۍ چھِ وۄٹہٕ برُن، مےٚ تٔگۍ تن پوٗزا کرٕنۍ یا نہ تٔگۍ تن کرٕنۍ، مےٚ چھُ ستہِ دیو کرُن، ہے پتہٕ کھوٚت مےٚ شنکرس نِش ستہِ دیو تٔتی ترٛٲومٕژ، مےٚ چھا تگان ستہِ دیو، but I will مےٚ چھِ کھیٚژِ ماوس کَرٕنۍ، مےٚ چھِ زنٛگہٕ ترٛیٚیہِ اَنٕنۍ، مےٚ چھِ دیارٕ دٔہم کَرٕنۍ، مےٚ چھُ ہُرِ دۄہ کَرُن، مےٚ چھُ ہُرِ ٲٹھم کَرٕنۍ، مےٚ چھِ پنٛچستھلی پَرٕنۍ، مےٚ چھُ بھوٲنی سہسترنام پَرُن، مےٚ چھُ کرمہٕ کانٛڈ کَرُن، مےٚ چھِ ٲٹھم دَرٕنۍ، مےٚ چھِ ماوس پُنِم دَرٕنۍ۔ مےٚ چھُ سُہ رِچوَل سٹرکچر فالو کَرُن یُس ساسہٕ بٔدِ ؤری برونٛٹھ میٲنۍ ریٚش، کیازِ الگ الگ ہیٚنٛدۍ چھِ الگ الگ ریٚشن ہُنٛد مانان۔ کٲشِر بَٹہٕ چھِ لوگاکش مہامُنی سُنٛد مانان، تَتھ چھِ وَنان لوگاچھی۔ لوگ کیازِ گوٚو؟ ییٚمہِ وِزِ تۄہہِ تَریو فِکرِ، أسۍ چھِ پَنٕنۍ پٲٹھۍ کَران، بنٛگٲلۍ چھِ پَنٕنۍ پٲٹھۍ کَران، ڈوگُر چھُ پَنٕنۍ پٲٹھۍ کَران، ڈوگُر چھِ کَران موسٹلی أکِس ریٚشہِ سُنٛد، تِم چھِ کانتیاین۔ تَوَے چھُ آسان تِمن، آز چھِ اَسہِ ژَندَن ششٹی، ڈوگرن چھِ کَمہِ تام دۄہ آسان پٔتی سٕنٛدِ پَتہٕ وَتایہِ خٲطرٕ، تِمن چھِ آسان، یہِ ہسا یہِ کڑوا چوتھ۔ تِم چھِ پَنٕنۍ پٲٹھۍ مَناوان۔ أسۍ چھِ، اَسہِ یِتھ پٲٹھۍ لوگاچھی منٛز ؤنِتھ چھُ، یہِ اَسہِ چھُ پَنُن گرٛہ سوٗتر، اَسہِ چھُ پَنُن کلپہٕ سوٗتر۔ تَمیُک مطلب گوٚو نہٕ أسۍ چھِنہٕ پارٹ آف، کیازِکہِ یُس یہِ ہِندوٗ ساگر چھُ، ہیوٚنٛد چھُنہٕ اَکھ، ہیوٚنٛد چھُ انیکتایہِ منٛز ایکتا، اَتھ چھِ انیکتا، یہِ چھِ اَکھ سب کلچرز۔ یِمو سب کلچرو پٮ۪ٹھ سۭتۍ میٖلِتھ چھُ بَنیومُت اَکھ ہِندوٗ مین سٹریٖم۔ اَتھ منٛز چھُ ایٖکولی میون سب کلچر تہِ تیُتُے rich, rather it is richer than anybody else. زَن گوٚو بنٛگٲلۍ، بنٛگٲلۍ چھِ کران نوراترایہِ منٛز کھٮ۪وان، یۄس کٲلۍکٮ۪تھ وۄنۍ نوراترا یی، تِم چھِ اَتھ منٛز نینہِ بَتہٕ کھٮ۪وان دُرگا پوٗزایہِ منٛز۔ اگر تُہۍ وٕچھِو، یِمن پتہ آسہِ، یِم بنٛگال آسن گٔمٕتۍ، تِم چھِ شِگ مانان اگر نہٕ سیُن کھٮ۪ن اَتھ منٛز، اگر نہٕ سال سب کران، بیٚیہِ چھُ دُرگا سپتشی تہِ پران۔ اچھا، سانہِ خٲطرٕ، نارتھ انڈینن ہٕنٛدِ خٲطرٕ چھُ ورجِت۔ تہٕ کٲشرِ منٛز اوس اَسہِ ژورن دۄہن ٲسۍ نہٕ أسۍ کھٮ۪وان، اَکہِ دۄہ، دۄیہِ ترٛیہِ تہٕ ژورن تام ٲسۍ کھٮ۪وان، پانٛژن پٮ۪ٹھ ٲسۍ نہٕ پتہٕ نَوَن تام کھٮ۪وان۔ گوٚو، یہِ چھُ آسان، یہِ چھُ اکھ، اَسہِ as per guidelines laid by our Maheshwaracharya, یعنی مہا رشی لوگاکش مہامُنی، یِتھ پٲٹھۍ تٔمۍ ووٚن، أسۍ چھِ لوگاکش سٕنٛز پرمپرا پکناوان۔ بے شک اَتھ منٛز آسہِ کُنہِ جایہِ اَسہِ وۄنۍ کانٛہہ ڈاوُٹ، یہِ رِچوَل سٹرکچر کنٹِنیوٗ کرنس منٛز آسن ڈاوُٹ۔ ییٚمہِ وِزِ اَسہِ وٕنکیٚنَس چھُ، بہٕ چھُس وٕچھان پننہِ جایہِ، پٔتمیو 10 ؤریو پٮ۪ٹھ چھُ سٮ۪ٹھاہ لیولہِ پٮ۪ٹھ چھُس بہٕ اکھ کلچرل رِنیسانس وٕچھان وِزاوِز کشمیٖری پنڈِتس۔ مگر بیٛاکھ چیٖز تہِ چھُس بہٕ، we are in absence of knowledge, we are fast getting converted. زَن گوٚو، اگر کانٛہہ بنگال گوٚو، سُہ چھُ اِمیٖڈیٹلی تی کران، یہِ بنگٲلۍ ہُنٛد کران۔ اگر کانٛہہ بینگلور گوٚو، سُہ چھُ اِمیٖڈیٹلی تی کران، یہِ بینگلور ہُنٛد کران چھُ۔ کیٛازِ؟ أمِس چھَنہٕ پتہ مےٚ کیٛاہ چھُ لوگاکھٮ۪ن ووٚنمُت۔ زَن گوٚو، یہِ چھُ پنٕنۍ پٲٹھۍ کھوٗریوک دۄہ پٮ۪ٹھ، یہِ چھُ ژِترٕ نوریہہِ پٮ۪ٹھٕ، ژِترٕ زوٗنہٕ پچہِ اُگدۄہ پٮ۪ٹھٕ، یُس لاسٹُک دۄہ چھُ آسان ؤریَس، سُہ گوٚو ژِترٕ ماوس، گٹہٕ پچہِ ماوس۔ أمِس چھِ اَتھ پنٕنۍ فیسٹِول، چوٗنٛکہِ أمِس چھِ کینٛہہ وُنہِ یاد۔ Because of this exodus, because of diaspora, أمِس چھَنہٕ کینٛہہ چیٖزَن ہٕنٛز وُنہِ پتہ۔ اَمہِ کِنۍ پننہِ اَمہِ رِچوَل سٹرکچرٕچ خبر نہ آسنہٕ کِنۍ، نہ آسنہٕ کِنۍ چھَنہٕ أمِس اَتھ پٮ۪ٹھ شرٛدھا تہِ۔ وقت چھُ ووتمُت ییٚتٮ۪تھ اَمہِ قٕسمُک رِنیسانس، ہِندوٗ رِنیسانس چھُ گوٚمُت، مگر اَمہِ قٕسمُک رِنیسانس چھُ کرنٕچ ضروٗرت۔ یَتھ أسۍ وَنو کلچرل رِنیسانس۔ یُس یہِ گروپ چھُ، یِتھ پٲٹھۍ سمیٖر جی چھُ، سمیٖر جی یَس تھٲوِن بھگوان اُرزوٗ، راہُل جی چھُ مےٚ سۭتۍ واریاہ وقتہٕ پٮ۪ٹھ کران، یا وٕنکیٚن چھُ اَسہِ ییٚتہِ فِن لینڈ پٮ۪ٹھ چھُ اَسہِ روہِت جی چھُ اَسہِ سۭتۍ جویِن کٔرِتھ، یِمن لوٗکن پتہ چھِ، یا سُریندر جی دار چھُ اَسہِ سۭتۍ۔ أسۍ چھِ اکھ، اَسہِ چھِ سارنٕے أڑۍ چھِ جُڑِتھ، یِمن پتہ چھِ، مگر بہٕ چھُس یژھان سارنٕے ہٕنٛدِ اَمہِ خٲطرٕ اَنُن، سب کے وِمرش میں لانے کے لیے کہِ یُس اَمہِ قٕسمُک کلچرل رِنیسانس چھُ، اَمِچ چھِ زبردست ضروٗرت۔ ڈاوُٹس گژھن کلیئر گژھٕنۍ۔ یِتھ پٲٹھۍ اَسہِ کٔر اکھ ایفٲرٹ اکھ، اَسہِ باسیو نہ سا شِوراتری پوٗزا چھِ ایویلیبل، مگر اکھ گٔژھ آسٕنۍ تِژھ ایکسپلسٹلی کلیئر، یَتھ منٛز اَسہِ سٮ۪ٹھاہ برٛانتی چھِ، یِم کرہو دوٗر۔ بنوو اَسہِ اکھ شِوراتری، ژورن پارٹن منٛز بنٲو اَسہِ شِوراتری پوٗزا۔ یِتھے پٲٹھۍ کران چھِ أسۍ، أسۍ چھِ کران کوٗشِش، یِم اَسہِ سے وُہُر ووت کیٛازِ؟ واے اونلی کشمیٖری وُہُر ووت؟ بچس، یُس بچہِ چھُ، یوٚتام نہٕ أسۍ تٔمِس تٔمۍ سٕنٛزِ پریکٹسہِ لاجِک تہٕ ریٖزن دِمو، سُہ تھوڑی مانہِ۔ سُہ مانہِ تیٚلی، ییٚلہِ أسۍ تٔمِس ریٖزن دِمو، لاجِک دِمو۔ اَتھ چھِ وَنان، یہِ یۄس یہِ کلچرل کنٹِنیوٗٹی چھِ، یۄس یہِ آیڈیالجِکل کنٹِنیوٗٹی چھِ، یہِ رِنیسانس، اَمیُک رِنیسانس گوٚژھ گژھُن، اَمیُک اُدے گژھِ گژھُن، پھُٹہٕ گژھن کَتھَن نیرٕنۍ۔ یِم سٲنۍ واٹس ایپ گروپس چھِ یا یِم گوٗگل میٖٹس چھِ، یِم یِم لوٗکھ ہٮ۪کَن کٔرِتھ، یِم یِم لوٗکھ سَمرتھ چھِ، تِہِنٛدۍ اِنوالومٮ۪نٛٹ، تِمَن نِش ڈاوُٹ کٕلیٲرٕس کَرٕنۍ۔ تہٕ مےٚ چھُ پوٗرٕ یقیٖن، اگر أسۍ تھوڑا بہت ایفٲرٹ کَرو ؤریَس دۄن ؤرِیَن، پَتہٕ چلاوَن وٲلۍ چلاوَن یہِ پانَے، مگر کینٛہہ برٛانتی پٮ۪ن دوٗر کَرٕنۍ۔ یِمو ووٚن، مےٚ اوس چنچل جی وَنان، أسۍ ما کَرہو کشمیٖر شایو درشنَس پٮ۪ٹھ کَتھ۔ کشمیٖر شایو درشنَس پٮ۪ٹھ کَتھ کَران کَران، توٚتام واتان واتان چھُ اَسہِ کینٛہہ موٗلبھوٗت چیٖزَن ہُنٛد پٔرِچے پانَس کَرناوُن۔ کشمیٖر شایو درشن چھُ کشمیٖری پرمپرایہِ ہُنٛد اکھ حصہٕ۔ اَسہِ چھُ شاکت تہِ اَتہِ، اَسہِ چھُ اَتہِ ویدانت تہِ، اَتہِ چھِ اَسہِ باقٕے چیٖز تہِ۔ مگر تَمہِ خٲطرٕ یُس گۄڈٕنِچ بے، أسۍ چھا تَتھ پیڈسٹلَس پٮ۪ٹھ وٲتمٕتۍ، ییٚتٮ۪تھ أسۍ یِمَن چیٖزَن ہٮ۪کو گیان پراپت کٔرِتھ؟ سو تٔمِس ووٚن مےٚ، أسۍ کَرو اَکھ اِنفارمل چِٹ چیٹ، پَتہٕ ہٮ۪کو أسۍ اِشوٗ رٔٹِتھ، بیٚیہِ کَرو أسۍ برونٛٹھ کُن کنٹِنیوٗٹی منٛز، ییٚتٮ۪تھ اَسہِ اَکھ، یوٚتام نہٕ أسۍ پرٛشنوتری کَرو، یوٚتام نہٕ أسۍ ڈایلاگ کَرو، یوٚتام نہٕ أسۍ وارتا کَرو، توٚتام نیرِ نہٕ واریاہَن چیٖزَن پھُٹ کینٛہہ۔ سو أزیُک یوٚتام مےٚ وَنُن اوس، I have submitted my submission. وۄنۍ کَرو، let us open it، کہِ اگر کینٛہہ کَتھ چھِ کَرٕنۍ، باتھ چھِ کَرٕنۍ، یا نیکسٹ ٹاپِک چھُ کَرُن طے، نیکسٹ میٖٹ یُس آسہِ، that will be topic specific. اَسہِ کٔر آز اِنفارمل چِٹ چیٹ۔ اُرزوٗ دُرکُٹ تۄہہِ بھگوان تھاوُن۔ سمیٖر جی، تُہۍ ہیٚکِو وۄنۍ اوپُن کٔرِتھ کہِ اگر کٲنٛسہِ کینٛہہ وَنُن آسہِ، سُہ ہیٚکہِ پرٛژھِتھ، سُہ ہیٚکہِ ؤنِتھ۔ He is welcome. یہِ آواز چھا یِوان؟ راہُل جی، آپ کو آواز آ رہی ہے؟ ہاں مہاراج۔ راہُل جی، آپ کو آواز آ رہی ہے؟ ہاں سمیٖر جی، آ رہی ہے آواز۔ ہاں، you are good. Sameer جی، وۄنۍ کیٛاہ چھُ نیکسٹ سٹیپ؟ چھا open to all, anybody can raise a question, maybe they can type it in the chat or they can unmute and ask. کیٛاہ چھُ نیکسٹ سٹیپ؟ سنجے جی، میانہِ خٲطرٕ personally time we sort out, میون کوسچن ساروی کھۄتہٕ گۄڈٕنیتھ میون گُرۍ گنٛڈِس نمسکار، کیازِ کہِ مےٚ چھُ باسان ؤرین منٛز چھُنہٕ مےٚ یوٗتاہ ہیوٚچھمُت یوٗتاہ یتھ أکِس گنٹس منٛز تۄہہِ میون اندھکار دوٗر کوٚروٕ، تتھ خٲطرٕ چھُ میون گُلۍ گنٛڈِس تۄہہِ نمسکار۔ لگ رہا ہے سمیٖر جی کی آواز، راہُل جی۔ ہاں سمیٖر جی، آپ کی آواز آ رہی ہے۔ ہاں، مےٚ اوس سنجے جی تۄہہِ خٲطرٕ اکھ کوسچن۔ سٲنِس آ، ؤنِو وۄنۍ بیٚیہِ۔ آ، سنجے جی، مےٚ اوس اکھ کوسچن۔ کٔرِو، ؤنِو۔ سٲنِس کٲشِر شیوِزمس منٛز کیازِ چھِ أسۍ لۄکٹٮ۪ن شُرٮ۪ن، یِم زن پڑھٲے چھِ کران، تِمن ونان کہِ صُبنس گژھِ برہما جی سُنٛد ناو ہیوٚن؟ بیٚیہِ ؤنِو تُہۍ، بیٚیہِ ؤنِو۔ یُس زن أسۍ صُبنس ؤتھِتھ اَتھٕ زٕ کھوٗلِتھ، اَتھٕ درشُن کٔرِتھ منتر پران چھِ، تَتھ منٛز چھِ أسۍ برہما جی ہُنٛد ناو ہٮ۪وان۔ مگر پوٗرٕ ہندوستانس منٛز ییٖتیٛاہ تہِ باقی ہیٚنٛدۍ چھِ، تِم چھِ سرسوتی، تِم چھِ لکشمی ہُنٛد ناو ہٮ۪وان۔ یہِ کیٛازِ چھِ ڈِفرنس اَسہِ؟ یہِ چھَنہٕ ڈِفرنس کِہیٖنۍ۔ ڈِفرنس چھِ، یِم چھِ زٕ منتر۔ اکھ چھُ کراگرے وستے لکشمی، کر مدھے سرسوتی، کر موٗلے تہٕ گووندا، پربھاتے کر درشنم۔ بیٛاکھ چھُ کراگرے وستے برہما، کر مدھے جناردنا، کر موٗلے تہٕ ایشانا، پربھاتے کر درشنم۔ یِم چھِ دۄشوے منتر ریلیونٹ۔ یِم کٔشیٖرِ منٛز چھِ زٕ سمپرداے۔ یۄس ویشنو سمپرداے چھِ ٲسمٕژ اَتہِ، ویشنو سمپرداے چھِ کران برہما، وشنو تہٕ مہیشورس سٕنٛز پوٗزا۔ تِم چھِ وَنان کر گوٚو اَتھٕ۔ تِم چھِ وَنان، تُہۍ چھِو وٕچھان تِمن، کر گوٚو اَتھٕ۔ تِم چھِ وَنان، ویشنو سمپرداے چھِ وَنان، یُس ہسا یہِ کر آگرے، اگرے گوٚو اگلہٕ پارٹ، فرنٹ this part. یہِ ہسا چھُ ویشنو سمپرداے چھُ وَنان، یہِ ہسا چھُ، یوٗتاہ ہسا چھُ برہما سُنٛد حصہٕ۔ کرم مدھیہ جناردن۔ گوٚو یُس ییٚتہِ پٮ۪ٹھٕ یوٚتام چھُ، اَتھ ہسا چھُ جناردن گوٚو وِشنوٗ۔ کرموٗلے تہٕ، یہِ گوٚو برہما، یہِ گوٚو کرموٗلے تہٕ ایٖشانا۔ ایٖشان چھِ بھگوان شنکرس ونان۔ گوٚو یِم چھِ ترٛٮ۪ن ہٕنٛز پوٗزا کران۔ یہِ چھُ وشنو مت۔ یِم وشنو متٕکۍ لوٗکھ چھِ، تِم چھِ یِتھ پٲٹھۍ پوٗزا کران۔ کٔشیٖرِ منٛز چھِ وشنو متٕکۍ لوٗکھ تہِ، مگر یِم شاکتی چھِ، شاکتی گوٚو یِم بھگؤتی ہٕنٛز پوٗزا کران چھِ، تِم چھِ ونان کراگرے وستے لکشمی، گوٚو یتھ حصس منٛز ہسا چھُ لکشمی ہٕنٛز واس آسان۔ کرم مدھیہ سرسوتی۔ کراگرے وستے لکشمی، کراگرے وستے لکشمی، کرم مدھیہ سرسوتی، کرموٗلے تُ گووندا، پربھاتے کر درشنم۔ یِم تہِ چھِ مگر مانان، یِم چھِ مانان، یِم چھِ ترٛےٚ، اکھ گٔیہِ لکشمی، بیٛاکھ گٔیہِ سرسوتی، یا گوٚو، یِم گٔیہِ شاکتٕکۍ اوتار۔ تہٕ بیٚیہِ گوٚو گووِند۔ گووِند گوٚو شِو سُنٛد اوتار یا نارائن سُنٛد اوتار۔ گوٚو یِم شاکتی چھِ، تِم چھِ شِو تہٕ شکتی سُنٛد درشُن کران صُبحن۔ یِم ویشنوایٹ چھِ، ویشنوایٹ چھُ ویشنو سپیسفک، میل سپیسفک۔ تۄہہِ توٚروٕ فِکرِ؟ تِم چھِ وَنان، اَتھ منٛز چھُنہٕ کٲشُر تہٕ نیٚبرِم پٲرِم، یہ بات نہیں ہے۔ یہِ چھُ اَسی کٔشیٖرِ منٛزٕے چھِ زٕ مت، اکھ چھُ ویشنو مت، بیٛاکھ چھُ شاکت مت۔ شاکت مت وٲلۍ چھِ ہُہ پران منتر، ویشنو مت وٲلۍ چھِ یہِ منتر پران۔ اس لیے یہِ چھَنہٕ، there is no division between rest of Hindus and we people. اَسی منٛز چھِ أڑۍ ہُہ منتر پران، اَسی منٛز چھِ یہِ منتر پران۔ یہِ چھَنہٕ کینٛہہ۔ کیٛازِ موٗل بھوٗت یِم چھِنہ سنٛدھیا ہِنٛدۍ یِم موٗل بھوٗت چیٖز چھِ، یِم چھِنہٕ بدلان۔ تہِ زَن گوٚو، ہیٚنٛدٮ۪ن چھُ آل اوور ورلڈ گلوبل لیولہِ پٮ۪ٹھ کھووُر کھۄر گۄڈٕ چھَلُن۔ اتھ منٛز چھُنہٕ کٲشرِس بٹس یہِ چھلہِ دٔچھُن، وہ بات نہیں۔ کٲشُر بٹہٕ تہِ، چاہے سُہ شاکتی آسہِ، شایوی آسہِ یا بیٚیہِ کُنہِ سمپردایُک آسہِ، تۄہہِ گژھِوٕ حٲرٲنی، کٔشیٖرِ منٛز آسہٕ نہٕ زٕے سمپرداے یا ترٛے سمپرداے کینٛہہ، اتہِ ٲس واریاہ سمپرداے۔ اتہِ چھِ اکھ سمپرداے ٲسمٕژ، تتھ چھِ چھُم سمپرداے ونان۔ اتہِ چھِ اکھ سمپرداے ٲسمٕژ کولہٕ سمپرداے۔ اگر تِم مانو، تِم چھِ آگمس سۭتۍ تہِ جُڑِتھ، مگر ییٚمہِ وِزِ أسۍ موٗل بھوٗتن ہٕنٛز کتھ چھِ کران، گۄڈٕ ہسا چھُ کھووُر چھلُن، پتہٕ چھُ دٔچھُن چھلُن۔ یہِ چھُ سارنٕے کُنُے، it is universal، چاہے سُہ بنگٲلۍ ہُنٛد چھُ یا یہِ کٲشُر ہُنٛد چھُ۔ یِتھے پٲٹھۍ یُس یہِ اتھس بُتھ وٕچھُن چھُ، یہِ چھُ یوٗنیورسل، مگر اتھ منٛز چھِ یِوان پنٕنۍ پنٕنۍ سمپرداے پنٕنۍ پنٕنۍ پٲٹھۍ پنٕنۍ، یِتھ پٲٹھۍ گوٚو، مطلب، شایوی کران پنٕنۍ پٲٹھۍ، شاکتی کران پنٕنۍ پٲٹھۍ، ویشنوی کران پنٕنۍ پٲٹھۍ۔ گوٚو کلیئر؟ بِلکُل، بِلکُل مہراج۔ نیکسٹ۔ ؤنِو مہراج۔ بیٚیہِ چھا کانٛہہ سوال مہراج؟ بڑٕ آنندس منٛز کٔرِو تُہۍ۔ چلو، وٕچھِو، بہٕ وَنو تۄہہِ اکھ کتھ۔ ییٚلہِ أسۍ، نمسکار مہراج، مےٚ مہراج چھُ اکھ کوسچن اکھ۔ کوسچن اکھ، یہِ سجیشن چھِ مےٚ۔ ناو مہراج گوٚژھ مےٚ، نہ، اقبال جی چھُو مہراج؟ بیٚیہِ مہراج چھا کانٛہہ سوال؟ مےٚ چھُ سُنیٖل۔ سُنیٖل جی چھُو؟ اہن مہراج، مےٚ مہراج چھُ یہِ کہِ سُنیٖل جی، سُنیٖل۔ اَسہِ یہِ وۄنۍ تۄہہِ ووٚنوُ کہِ یہِ چھِ گٔمٕژ اَکھ ڈِسکنٹِنیوٗٹی چھِ گٔمٕژ رِچوَلِسٹِک یُس اَسہِ ہِندوٗاِزم چھُ تہٕ بیٚیہِ یُس اَسہِ آیڈیالجِکَل ہِندوٗاِزم چھُ، تَتھ منٛز یُس یہِ مےٚ ووٚن نہٕ آیڈیالجِکَل، مےٚ ووٚن پُلِٹِکَل۔ اچھا، ؤنِو، ؤنِو، ؤنِو تُہۍ، پرٛژھِو تُہۍ کوسچن۔ یُس یہِ برٛیک چھُ وۄنۍ گوٚمُت، اَتھ اگر اَسہِ آسہِ ہے نا کیٛاہ رِٹٕن مٹیٖریل، اکھ آسہِ لینٛگتھی، اِلابریٹ، بیٛاکھ گوٚو یُس أسۍ جلدی منٛز اکھ سُہ، یُس أزِچ جنریشن چھِ، تَتھ تام واتہِ سُہ، سُہ ڈے ٹُو ڈے لایف، تَتھ منٛز یہِ روزِ ہے کنٹِنیوٗٹی، یہِ گژھِ ہے نَو پرٛکھر روٗپَس منٛز گژھِ ہے کنٹِنیوٗ۔ تَمہِ خٲطرٕ ہیٚکہِ نا اکھ پریاس گٔژھِتھ، یَتھ منٛز أسۍ سٲری ہر رنٛگ کَرو کنٹربیوٗٹ؟ یُس یہِ تۄہہِ ووٚنوٕ، جی۔ تُہُنٛد کوسچن گوٚوا کمپلیٖٹ؟ جی، جی۔ یُس أسۍ یہِ وٕنکیٚنَس یہِ ہَوَن کران چھِنہ، تُہۍ تہٕ بہٕ تہٕ راہُل جی، روہت جی، میٲنۍ بیٚنہِ چنچل جی، سُریندر جی چھِنہ میٖلِتھ کران، اَتھ چھِ ہَوَن وَنان، سہ یگیا پرجا سرٛشٹوا۔ یہِ تہِ گوٚو، یہِ گوٚو گیانہٕ یگیہِ۔ یہِ کیٛاہ چھِ أسۍ کران؟ یہِ گیانہٕ یگیہِ چھُنہٕ ییٚتی یوت ترٛاوُن کینٛہہ، یہِ چھُ اَمیُک وِستار کَرُن۔ آز چھِ أسۍ 23 نفر، پگاہ گژھو أسۍ آسٕنۍ 50 نفر۔ ییٚتٮ۪تھ اَسہِ یہِ بہٕ لیٖکھِتھ دِمہٕ، لیٖکھتَس تہِ چھِ فرق۔ بہٕ کَرٕ سۄ کٲم تہِ، أسۍ کَرو سٲری سۄ کٲم میٖلِتھ جوٗلِتھ۔ سٮ۪ٹھاہ کٲم چھِ سَپدان۔ That is why ییٚمہِ وِزِ أسۍ بیٖٹھۍ، أسۍ کَڑو سٮ۪ٹھاہ نزدیٖکی منٛز کَرو أسۍ اَکھ پوٗرٕ ریسرچ ڈاکیومنٹ، وُہُر ووت کیٛازِ چھُ کٲشِر پٲٹھی کَرُن، کٲشرِ دۄہٕے کَرُن۔ مگر ییٚمہِ وِزِ اَسہِ گژھِ، اَسہِ چھُ ٹارگیٹ تھاوُن، اَسہِ گژھِ آل اوور گلوب کم از کم اکھ 500، 200، 300 گژھن تِتھۍ لوٗکھ بنٕنۍ، تِتھۍ لڑکہٕ بنٕنۍ، یِمن basic fundamentals of Kashmir, Kashmiri Pandit, Kashmiri culture پتہ آسہِ۔ شاستر چھُ مطلب پوٗزا کِتھ پٲٹھۍ چھِ کرٕنۍ، سۄ گٔے دوٗر کی، مگر کیازِ چھِ کرٕنۍ، کتٮ۪تھ چھِ کرٕنۍ؟ فار ایگزامپل، بہٕ وَنو تۄہہِ، أسۍ چھِ یونہِ لاگان، چھِنہ؟ ہیلو، یُس نفر سوال پرٛژھِ، سُہ گژھِ انٹریکٹ تہِ اورٕ کرُن، تٔمِس پَزِ نہٕ۔ أسۍ چھِ یہِ یونہِ اَکہِ دۄہ لاگان، کینٛہَس وقتَس چھِ أسۍ ترٛۆلُر لاگان، پَتہٕ چھِ أسۍ کینٛہہ خانٛدر چھِ کران، تٔتی چھِ لاگان شُلُر، چھُنہ؟ یہِ چھُ اکھ سوال اکھ، چھُنہ؟ کیازِ ترٛۆلُر، کیازِ پَتہٕ شُلُر؟ یا أسۍ چھِ کران، أسۍ چھِ کانٛہہ تہِ انُشٹھان کران، پَتہٕ چھِ أسۍ اکھ چیٖز کران تَتھ ہر کُنہِ انُشٹھانَس چھِ آسان سٹیپس۔ تَتھ منٛز چھُ اکھ سٹیپ یِوان، لاگ سا وۄنۍ پوِتر، وسو پوِترمسی، شدار وسوٗنام پوِترمسی، لاگ سا وۄنۍ منتر، لاگ سا پوِتر کیازِ لاگو؟ چھُنہ؟ مطلب، اگر اَسہِ پاٹھ پوٗزا تَگہِ نہٕ، مطلب، تِتھ پٲٹھۍ، مگر یہِ کیازِ چھِ اَتھ پوٗزایہِ منٛز کران؟ We should know it. پاٹھ پوٗزایہِ خٲطرٕ ہٮ۪کو أسۍ کیسٹ بنٲوِتھ، کِتابہٕ بنٲوِتھ۔ مگر بہٕ وَنو تۄہہِ، ییٚمہِ وِزِ بہٕ اوسُس کران، بہٕ اوسُس پوٗزا کرناوان، شِوراتری پوٗزا، ییٚمہِ وِزِ نہ أسۍ رِکارڈ ٲسۍ کران، یُس مےٚ تَتٮ۪تھ یزمن اوس، تٔمِس ووٚن مےٚ، تَتہِ ٲسۍ زٕ یزمن، أکِس یزمنس ووٚن مےٚ، سویٖنہٕ، یہِ چھُنہٕ کران کِہیٖنۍ، یہِ چھُ تِتھَے پٲٹھۍ بِہِتھ۔ دَپان، پٔکِو مہراہ برونٛٹھ۔ مےٚ ووٚنمَے سویٖنہٕ، ژےٚ توٚرُے نا فِکرِ؟ سویٖنہٕ گوٚو دٔچھُن یونہِ کر سا، اَپسویٖنہٕ گوٚو کھووُر یونہِ کر سا، کنٹھوپویٖتی گوٚو نٮ۪ٹھَن دۄن منٛز تھاو سا۔ آما پوٚز، أسۍ کیٛازِ کَرو؟ سویٖنہٕ کیٛازِ کَرو؟ دٔچھُن کیٛازِ کَرو یونہِ؟ یہِ کَتھ کرٛیٚہہِ چھُ دٔچھُن یونہِ لَگان؟ اَپسویٖنہٕ کَرو، پَتہٕ چھُس وَنان أمِس، وۄنۍ ہسا ترٛٲوِو تُہۍ نٮ۪ٹھٕ کِنۍ پونۍ۔ Why only؟ نٮ۪ٹھٕ کِنۍ کیٛازِ چھُ پونۍ؟ یا یِتھ پٲٹھۍ کیٛازِ چھُ ترٛاوُن؟ یا ڈایریکشن؟ ییٚمہِ وِزِ سٲنِس رِچوَل کرنَس پتہ آسہِ، لاجِک تہٕ ریٖزن آسہِ پتہ، تُہۍ کٔرِو یہِ، you will do it with more devotion. تۄہہِ توٚروٕ فِکرِ؟ یا ہیرَتھ منٛز تُہۍ چھِو وَنان، وٕچھِو برٛانتی کیٛاہ چھِ، باے اینڈ لارٕج چھِ 99%، اَمہِ دۄہ مہراج چھُ شِوَس تہٕ پاروتی، یہِ ہسا یہِ، لگن گوٚمُت۔ أسۍ چھِ وَنان شِوراتری، whereas Kashmiri Pandits are not celebrating Shivratri. أسۍ چھِنہٕ شِوراتری مَناوان، أسۍ چھِ ہیرَتھ کران۔ کیٛازِ شِوراتری چھُ 14 دۄہ آسان، أسۍ چھِ کران یا 12 دۄہ یا 13 دۄہ۔ ییٚمہِ وِزِ نہٕ اَسہِ پَیی آسہِ، أسۍ چھِنہٕ شِوراتری کران، أسۍ چھِ یہِ ہسا یہِ، أسۍ چھِ ہیرَتھ کران، then and then alone we will know that Herath کیٛازِ، ہیرَتھ کیٛاہ۔ یا تۄہہِ ووٚنوُ بہٕ، اَسہِ چھُ ہیرَتھ برونٛٹھ یِوان شِوراتری اکھ رٮ۪تھ۔ ماگہٕ گٹہٕ پٔتۍ 14 دۄہ چھِ أسۍ کران، ترٛٮ۪ن دۄہن ہُنٛد رٮ۪تھ، یتھ أسۍ وَنان چھِ کٲشِر پٲٹھۍ شِو ژتُردشی۔ أسۍ چھِ أسۍ کران دیوا دیو، اگر 14 دیوا دیو آسہِ، ماگہٕ گٹہٕ پٔتۍ 14 اگر دیوا دیو آسہِ، سۄ چھِ تیٚلہِ 13 دۄہ یِوان کاہ، 12 دۄہ یِوان دہم تہٕ 14 دۄہ یِوان 12۔ مطلب، یہِ أسۍ کران چھِ، اتھ کرنس کیٛاہ؟ أسۍ چھِنہ ونان، پتہٕ ییٚلہِ تھکان چھِ، پتہٕ، "ہے، یہِ مہراج گوٚو بٹہٕ کار، گٹہٕ کار، پرٛانٮ۪ن ٲس فرصت، تِم ٲسۍ کران۔" یا وۄنۍ چھِ بیٛاکھ پرٛتھا گٔمٕژ، چھِنہ؟ ہے، ژٕ وَنان گوٚو ژوٗرِم دۄہ کرُن۔ چھِنہ وَنان، ییٚلہِ کانٛہہ مَران چھُ، چھُنہ ژوٗرِم دۄہ کرُن؟ کران چھِ واریاہ، آز چھُ کوٚرمُت، ہیوٚتمُت کرُن واریاہو۔ مےٚ ؤنۍ تو تُہۍ اکھ کتھ، مطلب، أسۍ کیٛاہ چھِ کران؟ أسۍ چھِ کران دٔہِم دۄہ، کٔہِم دۄہ، بٔہِم دۄہ چھِنہ کران؟ دٔہِم دۄہ، بٔہِم دۄہ، کٔہِم دۄہ کیٛازِ چھِ کران؟ مطلب، اتھ آسیا کینٛہہ ریٖزن کِنہٕ ہنٛگہٕ تہٕ منٛگہٕ چھِ کٲنٛسہِ لٹھا آمٕژ، تٔمۍ کوٚر، دوٚپُن ہسا کٔرِو وۄنۍ 10 کاہ دۄہ، 12 دۄہ۔ Somebody must have done، اتھ چھُ پنُن کرم کانڈ، اتھ چھُ پنُن سیلبس، چھُنہ؟ یُس یہِ ژوٗرمہِ دۄہُک سیلبس چھُ، یہِ کتٮ۪تھ درٛاو؟ اتھ کیٛاہ سیلبس چھُ؟ اگر أمِس کرن وٲلِس لگہِ پتہ، امیُک کیٛاہ چھُ دھرم شاستر، وٕچھِو، یُس یِم چیٖز کران چھُ، دٔہِم دۄہ، ژوٗرِم دۄہ یا ٲٹھِم دۄہ یا کانٛہہ دۄہ چھُ کران، یہِ چھُ کران شرٛدھایہِ کِنۍ تہِ، چھُنہ؟ چاہے بہٕ ژوٗرِم دۄہ کرٕ یا بہٕ کٔہِم دۄہ، دٔہِم دۄہ تہٕ بٔہِم دۄہ کرٕ۔ گوٚو، مےٚ چھِ أکِس بیسِک چیٖزس پٮ۪ٹھ چھِ مےٚ آستھا، کیٛاہ کینٛہہ نتہٕ کینٛہہ گوٚژھ یُن کرنہٕ، گوٚژھ نا یُن کرنہٕ؟ اتھ چھُ گوٚو، گیان چھُ شرٛدھاوانس خٲطرٕ، شرٛدھاوان لبھتے گیانم۔ نہ کرن وٲلِس خٲطرٕ چھُنہٕ کِہیٖنۍ۔ تٔمۍ دیُت پننِس بُزرگس، بھگوان تھٲوِن سارنٕے ستبہِ سالمُر، ییٚمِس بِچٲرِس، یُس ییٚمِس وِلے گوٚو، یہِ شِو وِلے، تٔمِس آو داہ سنسکار کٔرِتھ تہٕ بیہتن تہٕ کھیتن تہٕ چیتن، تتھ کیٛاہ پرواے چھُنہ؟ کینٛہہ سماج چھِ تَمہِ دۄہ نِنہِ بتہٕ کھٮ۪وان، تِمن چھِ رشتہٕ دار انان، یُس نا باقٕے قوم چھُ۔ جی، جی، مہراج۔ مگر أسۍ چھِ کران کٲم، أسۍ چھِنہٕ 10 دۄہن چھِ أسۍ فاقہٕ دران۔ جی۔ دۄہَن دۄہَن چھُ سانہِ گرِ ترٛیش لدان کانٛہہ ٲسَس، اَسہِ چھُ پونٛسہٕ کھسان۔ جی۔ چھُنا؟ جی مہراج۔ پتہٕ چھِ أسۍ دٔہمہِ دۄہ دۄہ چٮ۪وان، پنژٕ گٮ۪و صُبحن، تَمہِ سۭتۍ چھُ پونٛسہٕ پھُٹان۔ پھُٹان، بِلکُل۔ اَتھ ہٮ۪کن زٕ آسپیکٹس ٲسِتھ، اکھ ہیٚکہِ تَتھ سوشل آسپیکٹ تہِ ٲسِتھ، مگر اکھ ہیٚکہِ ساروی کھۄتہٕ بوٚڑ رِچ، یہِ ہسا یہِ ریلِجس آسپیکٹ تہِ ٲسِتھ۔ ییٚمہِ وِزِ أسۍ شاسترن منٛز چھُ لیٖکھِتھ، یُس نفر ہسا، أسۍ چھِنا وَنان، دَپان چھِنا، ریٚش تہٕ مُنیٖشر ہسا ٲسۍ تَپھ کران سنتان سٕنٛدِ زٮ۪ونہٕ خٲطرٕ، کیازِ سُہ کرِ اَسہِ شرٛادھ کریا۔ جی۔ بھگوت گیٖتایہِ منٛز چھُ لیکھِتھ، لُپت پنڈودکہ کریا۔ اگر ہسا کٲنٛسہِ نفرس پنُن شُر کریا کرِ نہٕ، یہِ پینڈ تھاوٮ۪تھ نہٕ، سُہ پیتُر ہسا چھُ پٮ۪وان along with یِم تٔمِس پرٛٲنۍ پیتر چھِ آسان، تِم ہٮ۪تھ چھُ سۄرگہٕ پٮ۪ٹھ پٮ۪وان پتھر۔ وۄنۍ دٔپِو تُہۍ، ہتہٕ مہراج، یہِ چھِ برٛانتی، تیٚلہِ کیٛاہ چھُ کرُنُے؟ کیٛازِ if we are believers, then we have to believe in totality. تیٚلہِ چھُ اَسہِ سٲرسٕے پٮ۪ٹھ وِشواس کرُن۔ ییٚلہِ نہٕ کرُن چھُ، تیٚلہِ چھُنہٕ کُنہِ پٮ۪ٹھ کرُن۔ یا تہٕ چھُ تیٚلہِ کرُن وِشواس، یہِ أسۍ کنٹِنیوٹی منٛز کران آیہِ سٲرسٕے پٮ۪ٹھ۔ نتہٕ یۄس اَسہِ أسۍ یَژھو پننِس نہ کرنس کانٛہہ ایکسکیوز دیُن، تہِ ما چلہِ، تتھ ما چھُ کانٛہہ ریلِجس سینکشن؟ جی۔ تہِ زن ییٚلہِ أمۍ ژوٗرِم دۄہ کوٚر، سُہ چھُ ہونٛس ہٮ۪تھٕے، أمۍ کوسٕے نہٕ ہونٛس، تٔمۍ ما کوٚر کٔہِم دۄہ؟ یا أسۍ چھِ وَنان، فار ایگزامپل، وٕنہِ چھُس نہٕ اَتھ ایشوَس پٮ۪ٹھ بہٕ کَتھ کَران کینٛہہ، بہٕ چھُس وَنان صرف ریفرنس دِوان۔ أسۍ چھِ سانیو شاسترو انسار چھُ پننٮ۪ن پیترن سۭتی میلان بٔہمہِ دۄہ، تَتھ چھِ پینڈٕ مِلوَن وَنان، چھُنہ؟ جی مہراج۔ ییٚمۍ نفرن نہٕ بٔہِم دۄہ کوٚرُے، تٔمِس کٔمِس سۭتۍ گژھِ پینڈٕ مِلوَن؟ أمِس کُس سوال یی کرنہٕ؟ گوٚو، یہِ چھُ کٲشِر پٲٹھۍ وَنان، بایا، یُس یہِ ترٛیٚیِم ژوٗرِم دۄہ چھُ وَنان، یہِ چھُ دَپان، بہٕ کَرَے نہٕ کِہیٖنۍ۔ ہے پیترا، بہٕ نا بایا کَرَے نہٕ کِہیٖنۍ۔ گوٚو، أمِس چھُ دوش کھسان، أمِس چھُ شاسترو حِسابہٕ پیترٕ دوش کھسان۔ پیترٕ دوش چھُ، پِترٕ دوش چھُ، پھل چھُ آسان یہِ، أمۍ سٕنٛدۍ یِم یِنہٕ وٲلۍ سنتان چھِ، یِم چھِنہٕ زٕہٕنۍ تہِ سُکھی روزان۔ جی۔ اَسہِ بَٹن چھُ سٮ۪ٹھاہ پیترٕ دوشُک پھل کھوٚتمُت۔ تُہۍ وٕچھِو، برا نہیں ماننا۔ ترٛٲیِو تُہۍ پننِس رِشتس منٛز نظر، پننِس سماجس منٛز نظر۔ اَسہِ چھا فیملی یوٗنِٹ کانٛہہ؟ جی۔ بہٕ چھُس ییٚتٮ۪تھ بِہِتھ، میٲنۍ کوٗر تہٕ نیٚچوٗ چھُ حیدرآباد۔ پتہٕ ییٚمہِ وِزِ بہٕ زانٛہہ ما دَپہٕ بہٕ گژھٕ حیدرآباد، تِم واتن، تِم کڑنم ٹٕکھ، تِم گژھنم بمبے۔ چھُنہ؟ مےٚ چھا فیملی یوٗنِٹ کُنہِ جایہِ؟ نو۔ نو۔ ہاں؟ مےٚ چھُ بھگوانن پونٛسہٕ سٮ۪ٹھاہ دیُتمُت۔ مطلب، بہٕ چھُس، I am not talking about myself. بہٕ چھُس وَنان بَٹَس۔ أمِس کَمہِ قٕسمُک سۄکھ چھُ؟ جی۔ کیٛاہ بٕے یوت چھُسا أمیٖر بَنیومُت؟ دُنیاہَس منٛز چھِنا باقٕے سماج أمیٖر بَنیمٕتۍ؟ یۄس مےٚ فیملی ڈِس اِنٹِگریشن گٔمٕژ چھِ، کیٛاہ باقین سماجن چھا یِہوٚے گٔمٕژ؟ یہِ کَمیُک پھل چھُس بہٕ بھوگان؟ مےٚ بھگوانن ہاکھ بَتہٕ دیُت، مےٚ کیٛازِ چھُس نہٕ سُکھی؟ گوٚو مےٚ چھُ کینٛہہ نتہٕ کینٛہہ کھوٚتمُت شاسترن ہُنٛد دوش۔ اَسہِ چھِ یِمے انٹروینشنز کران۔ أسۍ چھِ، یۄس یہِ تگن گٔری چھےٚ نا، یہِ منٛزٕ تگن گٔری، یہِ چھِ أسۍ انزانہِ کِنۍ کران یا وِلفُلی۔ یہِ ما چھِ کتھ؟ وٕچھ سا، مےٚ موٗد مول اکی لٹہِ، مےٚ مۄیہِ مٲج اکی لٹہِ، مےٚ کوٚر خانٛدر اکی لٹہِ۔ ییٚلہِ مےٚ خانٛدر کرنہٕ وِزِ فرصت ٲس، 1.5 ؤری، ؤری برونٛٹھ تھایے مےٚ مہراج، کیٛاہ چھِ دپان، ناگالینڈ چھِ یا یہِ ہسا یہِ ملیشیا چہِ ٹِکٹہٕ ژٔٹِتھ، کیٛازِ تَتھ چھُ جواب، مےٚ مہراز چھُ خانٛدر اکی لٹہِ کوٚرمُت۔ اہن، مےٚ موٗد مول تہِ اکی لٹہِ تہٕ تٔمِس خٲطرٕ تہِ ٲسۍ مےٚ 15 دۄہ تھاوٕنۍ، مٲج تہِ مۄیَم اکی لٹہِ۔ یہِ ما مَرِ مےٚ بِچٲر وۄنۍ دۄہَے وٲر وٲر پٮ۪ٹھ تہِ، ماسہٕ وارِ پٮ۪ٹھ تہِ۔ یہِ تہِ مَرِ اکی دۄہ۔ زِندگی منٛز چھُ مےٚ تھاوٕنۍ 10-15 دۄہ ماجہِ خٲطرٕ تہِ، مٲلِس خٲطرٕ تہِ۔ نتہٕ اگر تِم بار بار مَرن، تیٚلہِ چھُنہٕ پرواے کینٛہہ، تیٚلہِ چھُ خانٛدرٕے یوت یِوان اکی دۄہ کرنہٕ۔ گوٚو، أسۍ چھِ پننِس ادھرمس، پننِس دھرم کھنڈنس چھِ أسۍ دِوان ایکسکیوز۔ امہِ کھۄتہٕ بوٚڑ پاپٕے چھُنہٕ کانٛہہ۔ یُس وۄنۍ بَٹہٕ، کٲنٛسہِ بَٹَس چھُ ژوٗرِم دۄہ کوٚرُن، پَتہٕ گژھِ تور، پَتہٕ کھیٚیہِ تَتہِ بَتہٕ، یہِ ہسا یہِ بَتہٕ، چاے، ہُہ یہِ۔ دھرم شاستر چھُ وَنان، تٔمِس ہسا چھُ ہونٛس کھسان۔ اگر ہونٛس لد سٕنٛدِ گرِ بَتہٕ کھٮ۪مو، تٔمِس کھسہِ ہونٛس۔ ہُمِس اگر کٔہمہِ دۄہ دۄہ مۄکلہِ، أمِس مۄکلہِ شُرٲہمہِ دۄہ دۄہ۔ ییٚمِس یہِ بَتہٕ کھیٛاونایہِ گرِ، تٔمِس تہِ لَگہِ ہونٛس۔ گوٚو ہونٛس کیٛاہ؟ ہونٛسُک مطلب گوٚو، یہِ نسا ہیٚکہِ نہٕ کانٛہہ دعوی کریا کٔرِتھ۔ وۄنۍ گوٚو ٹھیٖک، ییٚمِس گرس وۄنۍ یِتھ پٲٹھۍ یہِ ہونٛس کھیوٚت، ییٚمۍ وۄنۍ یہِ وِٹِنٛگلی یا اَنوِلِنٛگلی، نویِنٛگلی یا اَننویِنٛگلی ہونٛس کھیوٚت مٔلۍ، یِہوے چھُ پتہٕ پگاہ گژھان ہون کرنہِ، یِہوے چھُ پتہٕ گژھان دیو پِترٕ دِنہِ، یِہوے چھُ پگاہ پتہٕ مندرس گژھان۔ أمِس چھُنہٕ دھرم شاستر حساب، یہِ چھُس بہٕ دھرم شاستر ونان، یہِ چھُنہٕ، اتھ پٮ۪ٹھ کرو کتھ پتہٕ یہِ کِتھ پٲٹھۍ ریلیونٹ، یہِ چھا نرٕ چھا ریلیونٹ، وہ بعد میں بات کریں گے۔ کیازِ مےٚ ووٚن، یِم سارے کتھٕ چھِ شرٛدھاوانس خٲطرٕ، اشرٛدھاوانس خٲطرٕ چھنہٕ۔ تِم کتہِ گژھن سیوٚد؟ کیازِ شاسترس منٛز چھُ لیکھِتھ سیوٚد، ہونٛسس منٛز سا گژھِ نہٕ دیو پِتر دیُن۔ ہونٛژَس منٛز ہسا گژھِ نہٕ دیوٕ کریا کَرٕنۍ، ہونٛژَس منٛز ہسا گژھِ نہٕ ہَوَن کَرُن۔ فار ایگزامپل، مےٚ ہسا موٗد پیٚتُر پیٚتٕر، بہٕ بیٚہما گرِ ہَوَن کَرنہِ؟ کیٛازِ سُہ چھُنہٕ چلان، شاستر سمت چھُنہٕ سُہ۔ گوٚو، اَمہِ پرٛتھایہِ سۭتۍ گژھِ اَسہِ وارٕ پٲٹھۍ، یِتھ پٲٹھۍ یہِ کورونا چھُنہ گژھان، کمیونٹی سپریڈ، یہِ ہونٛژ تہِ گژھِ community spread. Shall we allow it to spread like that? No, no, definitely no. کرُن چھُ، وۄنۍ گوٚو بیٛاکھ کتھ، وۄنۍ یِن تۄہہِ بیٛاکھ آسپیکٹ۔ ییٚمِس نہٕ وۄنۍ کرُن چھُ، تٔمِس کیٛازِ چھُ ژوٗرِم دۄہ کرُن؟ اتھ منٛز، اتھ چھُنہٕ شاسترٕے۔ تیٚلہِ کٔرۍتن کٲمہ بڑٕ فٔسٹ کلاس پٲٹھۍ، ژھٕنۍتنس اَمی دۄہ ژٮ۪نتا کٔرِتھ بِچٲرِس، پتہٕ تُلۍتن اَمی دۄہ یہِ توٚت توٚت سوٗر، بٔرۍتن بالٹیٖنس تہٕ دیٖتن گنگایہِ دٲرِتھ۔ ییٖتن گرِ کھیتن نینہِ بتہٕ، مۄکلیو تنازے۔ No sentiments, no bath, no religion, nothing. ژوٗرِم کمہِ خٲطرٕ کرُن؟ ژوٗرمِس کیٛاہ کرُن؟ یہِ ؤنۍتن سیوٚد، بھاے، یہِ کیٛازِ پانس پان تھاوان ہنٛگہٕ تہٕ منٛگہٕ ژوٗرمہِ دۄہ دۄہ بنٛد؟ تہٕ ژوٗرمہِ دۄہ کُس ہَوَن کرِ؟ کیٛازِ ژوٗرمہِ دۄہ یِم اَسہِ کرٛایہِ کرنہِ چھِ، اَسہِ چھُ دٔہِم دۄہ کرُن، کٔہِم دۄہ کرُن، بٔہِم دۄہ کرُن، تَمہِ خٲطرٕ گژھِ نہٕ ہونٛژٕے آسُن۔ جی۔ تہٕ ہونٛژَس منٛز کیٛاہ کرِ یہِ ژوٗرمہِ دۄہ؟ گوٚو یہِ، he intends to do nothing. یہِ چھُ ساروی کھۄتہٕ بوٚڑ غدار مٲلِس ماجہِ خٲطرٕ۔ ہمارا ٹائم چھُنہٕ، وہ کون سی بات ہے؟ Is this the logic? تو ییٚمہِ وِزِ جی، اَسہِ ما رَٹہِ ییٚمہِ وِزِ أسۍ اَمہِ کھۄتہٕ بٔڑ پرابلم سوسایٹی منٛز۔ اَسہِ چھِ ینگ شُرۍ یِمن یجنوپویت دیُتمُت چھُکھ، تِم چھِ یجنوپویت دِوان، أکِس ہفتس یونِچ پوٗزا کران، پتہٕ انان یونہِ تہٕ لاگان ہینگرس۔ مطلب، وٕچھِو، گوٚو، نہ کوٚڑوٕ تۄہہِ یونہِ، نہ کوٚڑ مےٚ یونہِ۔ کیٛازِکہِ اَسہِ چھِ اَتھ یونِس مُتعلق شرٛدھا۔ بہٕ زَن وَنو تۄہہِ، I will put you, وٕچھ سا، ییٚمہِ وِزِ ژٕ اوسُکھ، you are as good as my son۔ کیٛازِ ژٕ چھُکھ مےٚ وٕچھمُت ایٹ the most 5 ؤری پٮ۪ٹھٕ۔ اچھا، ژٕ یہِ کران، ژٕ چھُکھ 5 یا 6 وُہُر پٮ۪ٹھ آسان ژٕ مےٚ وٕچھمُت۔ ہاں، ییٚمہِ وِزِ گیٖتا پَونہٕ پَران ٲسۍ۔ ژےٚ چھُے پیٖس پیٖس کر ترٛوومُت۔ Your father was a great man. تٔمۍ تہِ ترٛوو نَے پیٖس پیٖس کر، اگر پَتہٕ پَرگی ٲسٕے، سۄ ترٛٲو نَے سنجے رانان تہٕ کملیش تُپشن تہِ۔ گوٚو ژٕ بَنیوکھ پوٗرٕ بَٹہٕ۔ اس لیے کَڑَکھ نہٕ ژٕ یونہِ کینٛہہ۔ چون نیٚچوٗ کیٛازِ لاگہِ یونہِ؟ سُہ کیٛازِ لاگہِ؟ تٔمِس چھَنہٕ پَتہٕے اَمہِ پَنٕچ سِگنِفِکَنس۔ یہِ ییٚلہِ مےٚ مٲلۍ ووٚن، ییٚلہِ مےٚ ژےٚ ووٚنمَے، ژٕ کَرَکھ حد الامکان کوٗشِش کینٛہہ نَتہٕ کینٛہہ أمِس لاجِک دِنَس، یِم کَڑ۔ چھُنہ؟ مگر ییٚلہِ نہٕ مےٚ کَتھٕے کھوٗج، ییٚلہِ نہٕ بہٕ پانہٕ لاگان چھُس، بہٕ کِتھ پٲٹھۍ کَرَن پٔرسیوٗ نیٚچوٗ لاگنہٕ خٲطرٕ؟ گوٚو، یۄس اَتھ تھیوریٹِکَل پارٹ اَٹیچ چھُ یِمَن کرٛیاین، that is missing. گوٚو، کٲم چھِ کَرٕنۍ، یُس اَتھ یونِس سۭتۍ، تہِ زَن گوٚو، تۄہہِ وَنو بہٕ اَکھ کَتھ۔ ییٚمہِ وِزِ أسۍ یونہِ ترٛاوان چھِ، گُروٗجی چھا وَنان أمِس، "مےٚ کیٛازِ ترٛوومَے یونہِ ژےٚ؟" مول چھا أمِس وَنان، "مےٚ کیٛازِ ترٛوومَے یونہِ ژےٚ؟" اَتھ یونِس کیٛاہ چھُے کَرُن؟ What for this? اَتھ کیٛاہ ساینٹِفِک لٲن چھِ؟ بہٕ وَنو تۄہہِ اَکھ کَتھ۔ Doctor Teng was my guru, he was my teacher. أمِس گوٚو، وۄنۍ ٲسنَکھ سۄرگَس منٛز جاے، أمِس کوٚرُن ہارٹ اَٹیک۔ یہِ نیوٗ اَسہِ دِلہِ۔ تٔمِس چھُ سَن اِن لا تہِ ڈاکٹر، ڈاٹر تہِ چھَس ڈاکٹر۔ گوٚو یہِ گوٚو، نیوٗکھ ایسکاٹس ہارٹ ہاسپِٹلَس منٛز۔ یُتھُے تور یہِ گوٚو، تہٕ نیچرلی ییٚمہِ وِزِ أمِس وۄنۍ اینجیوگرافی کَرٕنۍ چھِ، أمِس کٔڑِکھ پَلو وَلو سٲری نٮ۪بر۔ ساوُتھُک اوس اکھ doctor, who was supposed to operate upon him. أمۍ ووٚن أمِس، أمۍ ووٚن کورِ، "ببلی، ببے، یونہِ کڑ تِم۔" ہُمِس توٚر فِکرِ سُبرمنیمس۔ دوٚپنس، "یہِ کیٛاہ چھُ یہِ وَنان؟" دوٚپنس، "یہِ چھُ وَنان یونہِ کڑ۔" دوٚپنس، "No, no, Doctor Teng, please don't put it off." دوٚپنس، "کیٛازِ؟" ووٚننس، "This is a safety to you. یہِ چھُ پاورفُل بنیومُت یونہِ۔" دوٚپنس، "کیٛازِ؟" دوٚپنس، "ژےٚ چھے نا پتہٕے؟" أمۍ بوزنوو یہِ، باے سینٹِمٮ۪نٹس اوس ڈاکٹر ٹینگ مارکسسٹ یِم تٔمِس زانان آسان۔ دوٚپنس، "ژےٚ چھُتھ یہِ تیوٗت پاورفُل تھرٛڈ بنوومُت by reciting Gayatri Mantra, this will protect you." World over, دُنیاہَس منٛز چھِ پتہ essence of Gayatri, power of Gayatri. أسی یوت چھِنہٕ، دُنیہٕکۍ 15 مُلک چھِ یِم صُبحنس 5 مِنٹن صرف گایتری ہُنٛدُے یوت پرسارن کران چھِ، تِم چھِنہٕ ہیٚنٛدۍ، تِم چھِ کرسچن۔ گوٚو ییٚمہِ وِزِ میٲنِس نیٚچوِس لگہِ پتہ، بہٕ چھُسن یہِ گایتری منتر، بہٕ چھُس اِنووک گایتری کران، پتہٕ چھُسن بہٕ یہِ تھرٛڈ، پاورفُل تھرٛڈ بناوان، یہِ چھُ مےٚ بچاو۔ اتھ چھِ وایبریشنز کریٹ گژھان۔ یہِ کڑِ نہٕ زٕہٕنۍ، ییٚلہِ أمِس ترِ فِکرِ، یہِ بچاو مےٚ، this will protect me، یہِ کڑِ نہٕ زٕہٕنۍ۔ ییٚلہِ ژےٚ أمِس یہِ in shape of a thread دیُتُتھ، یہِ دَپان، بٔلۍ وۄنۍ کیٛاہ تھوٚو نہٕ مٲلۍ یہِ بیٛاکھ پریشٲنی۔ گوٚو اَمی کِنۍ ووٚن مےٚ، یُس سانٮ۪ن ریلیجس پریکٹسن تھیوریٹِکل پارٹ چھُ، that is missing. اگر سُہ ییٚمہِ دۄہ أسۍ لُکس 500، 800 لوٗکھ کھڑا گژھو، یِمن یہِ تھیوریٹِکل پارٹ پتہ آسہِ، سٲرسٕے سماجس منٛز تیوٗت گژھِ نہٕ اوور ایمبِشس بنُن، أسۍ کیٛاہ کرو، سورُے سماج convert. No, once there is a breeze, اگر اکھ لۄکُٹ اکھ گروپ اکھ کھڑا گژھِ، بھگوت گیتا منٛز چھُ اکھ لیکھِتھ، ژےٚ چھے پانہٕ پٔرمٕژ، ید ید آچریت شرٛشٹا تت تتیویترا جنا، سا یت پرمانم کُروتے لوکا تد انوورتتے۔ گوٚو یہِ ہسا شرٛیشٹھ لوٗکھ کران چھِ، ادٲرٕس فالو دیم۔ گوٚو اگر اَسہِ تَگہِ a team of, a group of, a community of 500 to 800 families بناوٕنۍ، یِم deeply community, then they will spread it. And button منٛز چھُ اکھ بوٚڑ بارٕ چیٖز اکھ، یہِ چھُ اکھ بوٚڑ، اَسہِ چھُ اکھ اِنسٹنکٹ اکھ، بَٹہٕ بَٹہٕ کاو بَٹہٕ۔ أسۍ چھِ یکدم اکھ أکِس نقل کران۔ تُہۍ وٕچھِو، وٕنکٮ۪ن چھُنہ آشرم بناونٕچ ہوڑ لٔجمٕژ۔ کم از کم آسہِ اَسہِ 2000 اربن رۄپین آسہِ پراپرٹی اَسہِ ورلڈ اوور کریٹ کٔرمٕژ صرف مندرن تہٕ آشرمن ہٕنٛز۔ یہِ چھُنہ شرٛدھا؟ What is this? وۄنۍ چھِ یِم کِتھ پٲٹھۍ، it is up to the enlightened people, تِم کِتھ پٲٹھۍ کرن یِمنٕے آشرمن ہُنٛد استعمال یہِ امہِ کلچرل ریجووینیشن خٲطرٕ۔ أکۍ نفرن مارا کوٚر، سمیر جی، بہٕ چھُسو تۄہہِ ونان، ییٚمہِ وِزِ تۄہہِ باسِوٕ ٹایمُک چھُ گژھان زیادٕ یہِ، تَمہِ پلیز let me نو۔ أکۍ نفرن مارا نی یاترا، دوٚپُن، ہے، اَسہِ ہسا چھِ کُمبھ یاترا کرٕنۍ، پٔکِو سا۔ تٔمۍ نی پنٕنۍ فالووٲرٕس اکھنوٗر، سُہ چھُ یوٗٹیوٗبس پٮ۪ٹھ۔ دوٚپنکھ، کٔڑِو وۄنۍ سٲری پنٕنۍ پٲٹھۍ، تہٕ ؤلِو مارا، کٔرِو مارا وۄنۍ شرٛان، تہٕ چھٔلِو مارا گۄڈٕ دٔچھُن کھۄر۔ He is their guru. یہِ چھُ یوٗٹیوٗبس پٮ۪ٹھ ترٛاوان، بَٹہٕ چھُ چھَلان دٔچھُن کھۄر گۄڈٕ۔ گوٚو گُروٗ کیٛاہ؟ کپٹی گُروٗ، کپٹی چیلا، دونوں ٹھیلے میں ٹھیلا۔ گُروَس چھَنہٕ پَیی، مےٚ چھا گۄڈٕ دٔچھُن چھَلُن کِنہٕ کھووُر، یہِ کیٛاہ ترٛٹھ ژھٕنہِ۔ اگر أمۍ سٕے گُروَس توتہِ تعلیٖم دِمو، أمِس بِچٲرِس چھِ ہَتھ پَتہٕ، تِم چھِ مَران أمِس پٮ۪ٹھ۔ اگر اکھ تیُتھ مِشن نیرِ، یِم أمِس گُروَس گۄڈٕ بناوَن گُروَس لایق، ہیو ژےٚ پیٚیا کانٛگٕر، یا اوسُے کھووُر چھَلُن۔ اَپٲرۍ ما چھِ چھَلان، تِم ما چھِ چھَلان دٔچھُن، ژٕ ہا چھُکھ چھَلان کھووُر۔ So we have to adopt new modus operandi, نٔے نٔے انسٹرومنٹس، ییٚمہِ سۭتۍ یہِ أسۍ کران چھِ سانٮ۪ن پریکٹسن اکھ تھیوریٹِکل ریزننگ میلہِ۔ That is why I invite, I love you people, I want to interact with you people, I want more and more people to join. Wherein I want to talk. چھُنہ؟ پٔکِو مارا برونٛٹھ کُن۔ بیٚیہِ بی فرینک، اگر کٲنٛسہِ کانٛہہ تہِ منس منٛز سمشے آسہِ، اَسہِ پزِ سیوٚد پٲٹھۍ کتھ کرٕنۍ۔ یوٗتاہ مےٚ پننہِ الپ بُدھی، کم گیانہٕ کِنۍ آسہِ طاقت، I will try to explain. جی، ؤنۍ تَن باب، میون آوازٕے چھَم نہٕ یِوان۔ جی، تَوَے پیٚیہِ یہِ ضوٚرَتھ، آواز چھَنہٕ۔ جی، تَوَے پیٚیہِ یہِ ضوٚرَتھ، یہِ گرُپ بَناونٕچ کہِ آواز چھَنہٕ بِلکُل۔ سمیر جی، تُہۍ کٔرِو ٹایپ پَنُن کمنٹ نا۔ کانٛہہ ییٚمِس کنیکشن جان چھُ، سُہ ہیٚکہِ تُہُنٛد۔ آ، وۄنۍ آیہِ آواز۔ پرابلم۔ ؤنِو، ؤنِو تُہۍ، بہٕ بوزٕ۔ ہاں، ابھی آواز آ رہی ہے؟ بہٕ چھُس سنجے جی وَنان کہِ اَمیُک اِمپیکٹ، ییٚمیُک اِمپیکٹ چھُ یہِ آز، بہٕ وَنان چھُس کہِ اَمیُک اِمپیکٹ چھُ یوٗتاہ اَصٕل کہِ اَسہِ چھُ وٕنکیٚنَس 60، ٹھیٖک مطلب، بہٕ چھُس وَنان کہِ تُہُنٛد سیشن یہِ آز شروٗع، یُس اَسہِ تۄہہِ سۭتۍ کوٚر، واریاہ ویلیوبل اوس۔ یَتھ منٛز درٛاے واریاہَن کَتھَن ہٕنٛز پھُٹ اَسہِ۔ مگر یُس وۄنۍ تۄہہِ کَتھ کٔرٕو کہِ اَسہِ چھُ یہِ واتناوُن، آشرم گٔے کھڑا۔ اَتھ پٮ۪ٹھ چھِ أسۍ واریاہ پھِرِ کَتھ کٔرمٕژ کہِ آشرم گٔے کھڑا، مگر تِمَن آشرمَن منٛز چھَنہٕ سۄ کٲم گژھان کینٛہہ یۄس گژھٕنۍ ٲس۔ تَتھ برعکس کٔر اَسہِ تَوَے کوٗشِش، لۄکُٹ ٲسِتھ بہٕ، حالانکہِ مےٚ چھُنہٕ زیادٕ پَتہ کینٛہہ دھرمٕچ یا دھرمہٕ کٮ۪ن قانون ہٕنٛز تہِ چھِ مےٚ زیادٕ پَتہ کینٛہہ، مگر ہیٚچھنہٕ خٲطرٕ چھُس لالایت۔ مےٚ سۭتۍ چھِ تِم تہِ لُکھ جُڑِتھ یِم یَژھان چھِ کہِ أسۍ گژھو ہیٚچھِنۍ۔ تِہنٛدِ پریرنا سۭتی کوٚر اَسہِ شروٗع کہِ أسۍ کَرو یہِ گرُپ تیُتھ کھڑا، یَتھ منٛز سنجے جی ہِنٛدۍ نفر آسان یا بیٚیہِ تہِ کینٛہہ نفر چھِ اَسہِ اَتھ منٛز سۭتۍ، یِمَن نِش أسۍ واریاہ کینٛہہ پرٛون پَنُن کلچر تہِ ہیٚچھو، رِچوَل تہِ ہیٚچھو اِن اے پریکٹِکل مینر۔ تہٕ تھیوریٹِکل گوٚو ٲسۍتھٕے، یِتھ کٔنۍ تۄہہِ وۄنۍ ووٚنوُ کہِ بَڑٕ ویلیوبل اِنفارمیشن مِج واریاہَن، اَتھ منٛز آسَن واریاہَن ڈاوُٹ تہِ گٔمٕتۍ کلیئر۔ مگر أزِچ اگر بہٕ وقتٕچ نظر تہِ ترٛاوٕ، 6:30 بجے، تۄہہِ تہِ باسہِ واریاہ سَمجھ کہِ واریاہ نفر تہِ ہیٚتِن وۄنۍ گرُپَس منٛز وارٕ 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 نٮ۪بر کُن نیرٕنۍ۔ اَمہِ علاوٕ تِم تہِ ہیٚتِن تھوڑا، تِمَن تہِ آسہِ کینٛہہ ٹایٹ شیڈوٗل۔ تہٕ بہٕ چھُس بَڑٕ تُہُنٛد اَتھ خٲطرٕ بیٚیہِ شُکُر گُزار کہِ تۄہہِ دیُتوُ پَنُن ویلیوبل ٹایم اَسہِ خٲطرٕ۔ تہٕ اِن فیوٗچر بیٚیہِ کَرٕ بہٕ کوٗشِش بیٚیہِ کہِ تُہۍ تہِ یِیِو بیٚیہِ دُبارٕ۔ تہٕ تَمہِ ساتہٕ تھاوو أسۍ بیٚیہِ کوسچن سیشن آنسر یِتھَے کٔنۍ، بیٚیہِ کانٛہہ ٹاپِک تُہٕنٛدِ طرفہٕ یا سانہِ طرفہٕ، سانہِ منٛز یُس گرُپَس منٛز ڈِسایڈ گژھِ کہِ آز بوزو أسۍ یَتھ پٮ۪ٹھ۔ یِتھ کٔنۍ آز مےٚ اوس تۄہہِ رِکویسٹ کوٚرمُت کہِ أسۍ بوزو پَنٕنۍ بیسِک اِنسایٹ کہِ أسۍ کیٛازِ کَرو بیسِک شروٗع۔ تِکیٛازِ بیسِکَس منٛز آسہِ ہا نہٕ اَسہِ واریاہ پَتہٕے کہِ سون اینشنٹ کلچر کیٛاہ اوس، یِم کاہ گَرٕ کَتہِ آیہِ، یِم کاہ گَرٕ کِتھ کٔنۍ کٔرۍ سٔروایِو۔ واریاہ یِتھَے کٔنۍ یِم اَسہِ ہِسٹری پَتہ روزِ، اَمہِ سۭتۍ گوٚو اَسہِ واریاہ اَکھ نَیَن نا، یِم اَتھ منٛز اگر تُہۍ وٕچھِو کینٛہہ نفر چھِ اَتھ منٛز، یِم نٔے چھِ واریاہ۔ وٕنکیٚنَس کوٚر تِمو منٛز دۄیو ژورو گرُپو، یہِ لٔڑکو ایٚگزِٹ تہِ، کوریو تہِ ایٚگزِٹ۔ مگر تِمو تہِ ہیٚچھ واریاہ کینٛہہ، تِمن تہِ آیہِ کَل۔ اوترٕ پٮ۪ٹھ آیہِ مےٚ لگاتار یَتھ ہفتَس منٛز مہراج واریاہ فون کہِ مہراج یہِ پروگرام تھٲیتو کنٹِنیوٗ، یُس کال، گوٗگل میٖٹ تھٲیتو بیٚیہِ کنٹِنیوٗ۔ تہٕ وۄمید چھِ کہِ مےٚ باسان اگر اَسہِ منٛز، تُہۍ یِتھ کٔنۍ وۄنۍ تہِ تۄہہِ ووٚنوٕ، اَسہِ چھِنہٕ لَژھ ضوٚرَتھ کینٛہہ، مگر اگر اَکھ کَن تہِ تیار گژھِ، سُہ تہِ بَنہِ پاورفُل، سُہ بَنہِ ڈایمنٛڈ۔ سُہ بَنہِ کول کِس پوٗرٕ، اگر کولٕچ ماینِنٛگ تہِ آسہِ، مگر سُہ اَکھ ڈایمنٛڈ چھُ تَتھ ویلیوٗبٕل تَمہِ کھۄتہٕ زیادٕ۔ یِتھَے کٔنۍ کالٹی چھِ اَسہِ ضوٚرَتھ، کانٹِٹی چھِ، کالٹی چھِ اَسہِ ضوٚرَتھ، کانٹِٹی چھَنہٕ ضوٚرَتھ کینٛہہ۔ اگر أسۍ وٕنکیٚنَس گرُپَس منٛز 60 گَرٕ چھِ، یِمَن 60 منٛز اگر أسۍ 60 گَرٕ یہِ اَڈاپٹ کَرو، یہِ تۄہہِ ووٚنوٕ، مگر اَڈاپٹ کَتھ رِیَل سٮ۪نسَس منٛز کہِ اَسہِ چھُ تیٚلہِ گَرَس منٛز یہِ اَپناوُن تہِ۔ یہِ چھُنہٕ صرف بوزنُے یوت کینٛہہ، وٕنکیٚنَس ووٚنوٕ تۄہہِ یوٗتاہ پَنُن ویلیوٗبٕل اِنفارمیشَن دِتُو تۄہہِ اَسہِ، پَنُن ٹایم دِتُو اَسہِ، یوٗتاہ گیان ووٚنوٕ تۄہہِ، مگر وۄنۍ چھُنہٕ یہِ سیٖمِت تھاوُن أتھٮ۪ن تام کینٛہہ کہِ اَسہِ بوٗز صرف۔ یہِ چھُس بہٕ رِکویسٹ کَران یِمَن سارنٕے، یِم اَسہِ 60 اَتھ منٛز چھِ یا 12 چھِ وٕنکیٚنَس، کہِ اَسہِ پَزَن یِم کَتھٕ بوزنَے آسنہٕ کینٛہہ، اَسہِ چھِ یِم پرٛیکٹِکلی اِمپلمٮ۪نٛٹ تہِ گَرَس منٛز کَرنہِ۔ بِگِنِنٛگ فرٛام the home, اگر أسۍ گَرَس منٛزٕے شروٗعات کَرو، تیٚلہِ ما گژھو أسۍ کامیاب۔ یِتھ کٔنۍ تۄہہِ وٕنی ووٚنوٕ سنجے جی، کہِ 800 تہِ اگر تیار گژھن، تِم 800 نیرن یِتھَے کٔنۍ۔ گَرَس منٛز چھِ ژور ژور نفر، اگر زٕ زٕ ماٹِویٹ گژھن، گٔے 12 دوٗنی 24، أسۍ چھِ 12، 12 تہٕ 12 گٔے 24، 24 نفر گٔے وارٕ وارٕ کھڑا۔ تہٕ موٗمٮ۪نٛٹ گژھِ وارٕ وارٕ شروٗع، یکدم تہِ گژھِ نہٕ یہِ، بوٗچال تہِ چھُنہٕ اَکی ساتہٕ ژھٕنان کٲم پَنٕنۍ کٔرِتھ کینٛہہ۔ وۄمید چھِ کہِ مےٚ باسان سارنٕے ہِنٛدۍ، واریاہَن آسَن بیٚیہِ تہِ کینٛہہ سوال، مگر آز چھُ مےٚ باسان وقتُک تقاضہٕ کہِ أسۍ ما پیٚیہِ کَرُن بنٛد۔ اگر تُہۍ سٲری وَنان چھِو تہٕ تیٚلہِ، اگر تُہۍ دٔپِو کنٹِنیوٗ، تیٚلہِ ہٮ۪کو أسۍ کنٹِنیوٗ کٔرِتھ۔ راہُل جی، کیٛاہ کہتے ہیں آپ؟ مےٚ باسان آز کرو سماپن، پتہٕ ہٮ۪کو بیٛاکھ سیشن کٔرِتھ۔ سنجے جی چھُ گیان ساگر۔ اتہِ چھُ واریاہ کینٛہہ۔ ہاں، ہاں، ہاں۔ سوال تہِ میلہِ وُنہِ واریاہ، لیکن صحیح۔ صحیح مہراج۔ سمیر، مےٚ چھُ باسان کنکلوٗڈ کرنہٕ برونٛٹھ کرٕ بہٕ اکھ عرض، ہاں؟ آ، مہراج، ضروٗر، ضروٗر۔ راہُل جی اوس اکھ سوال پرٛژھمُت، ہاں، ریگارڈنگ گایتری۔ یُس أسۍ نیکسٹ سیشن کرو، اتھ منٛز تھاوو أسۍ ایمفیسس آن that. سۄے آسہِ سانہِ کوسچنٕچ، یُس یِہُنٛد کوسچن چھُ، سۄے آسہِ سانہِ ڈسکشنٕچ بیس۔ گایتری پٮ۪ٹھٕے کرو أسۍ۔ تہٕ بہٕ کرٕ، I am always at your disposal، ییٚمہِ وِزِ تُہۍ ؤنِو، کنٹِنیوٗ کٔرِو۔ تہٕ بیٚیہِ کٔرِو اکھ کٲم، یِم اَسہِ یِم پنٕنۍ یَتھ منٛز گرُپس منٛز ساتھی چھِ، یُس تہِ ماڈریٹر آسہِ، تٔمِس گژھِ اکھ رِکویسٹ برونٛٹھٕے کَرٕنۍ کہِ یِم ہسا کوسچنز چھِ، تِم گٔژھۍ برونٛٹھٕے یِنۍ، سو that ییٚمہِ وِزِ أسۍ پَنُن یہِ کَرو، تِمن پننِس اُدبودنس منٛز کَرو أسۍ تِم سٲری کوسچن ایڈریس۔ مہراج، ضروٗر، سنجے جی، ضروٗر۔ سُہ اوس مےٚ، سنجے، تَتھ پٮ۪ٹھ اوسُس بہٕ ؤرک آوُٹ کران، مگر مےٚ دوٚپ، آز چھُ گۄڈٕنیُک تُہُنٛد اَسہِ لیکچر، اَسہِ اوس بیسِک کوٚرمُت شروٗع، اَسہِ دوٚپ، آ، واریاہ، واریاہ۔ اَتھ منٛز گٔے واریاہ کَتھٕ، مگر اِنفیکٹ یَتھ منٛز چھِ وٕنکیٚنَس أسۍ کٲم اَتھ رنٛگَس پٮ۪ٹھ کَران۔ وٕنکیٚنَس چھِ اقبال جی چھِ مہراج اَتھ منٛز اَسہِ نفر، تِمو تہِ کٔر رِکویسٹ کہِ کیٛاہ أسۍ ہٮ۪کوا یہِ سیٖریٖز کنٹِنیوٗ کٔرِتھ یا اَمِکۍ ایپِسوڈٕز تیار کٔرِتھ۔ وٕنکیٚنَس چھِ اَسہِ اَتھ منٛز بَڑٕ، مےٚ ووٚن نا گۄڈٕنیتھٕے کہِ یَتھ منٛز چھِ اَسہِ فوٹ چھُنہٕ اَسہِ ضوٚرَتھ کینٛہہ، اَسہِ چھِ ضوٚرَتھ یۄس کالٹی برونٛٹھ کُن پَکناوٕنۍ۔ اَتھ منٛز چھِ اَسہِ راہُل جی واریاہ کنٹربیوٗشن، تِمَن چھِ أسۍ بَڑٕ آبٲری اَتھ خٲطرٕ۔ کہِ تِمو یُس تہِ وٕنکیٚنَس تۄہہِ کَتھ کٔرٕو، یوٗتاہ تہِ اَسہِ ووٚنوٕ یہِ گیان، اَمیُک چھُ یِمو پوٗرٕ رِکاڈِنٛگ تھٲومٕژ کٔرِتھ، تہٕ أسۍ چھِ کَران کوٗشِش کہِ أسۍ کَرو یہِ کنکرٛیٖٹ سٹیپ کَرو اَتھ خٲطرٕ تیار۔ ضروٗری چھُنہٕ اَسہِ آسان 100 نفر بوزنہٕ خٲطرٕ، أسۍ چھِ ییٖتیٛاہ نفر کٲفی، 60 چھِ، 20 چھِ، مگر یہِ برونٛٹھ پَکناونہٕ خٲطرٕ چھِ أسۍ وارٕ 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 پَکُن۔ یِتھَے کٔنۍ کَرو أسۍ مہراج پرٛٮ۪تھ ہفتہٕ خٲطرٕ ایجنڈا تیار، کوسچن آنسر سیشن کَرو تیار، کانٛہہ ٹاپِک کَرو تیار، یَتھ پٮ۪ٹھ لِمٹِڈ ٹایم ڈیوٗریشن، مےٚ باسان 1.5 گھنٹہٕ چھُ کٲفی۔ نَتہٕ چھُ ویسے اگر اَتھ پٮ۪ٹھ دۄہَس راتَس تہِ بیٚہمو، 24 گھنٹَن منٛز گژھِ نہٕ یہِ ٹاپِک ختم کینٛہہ، مگر کوٗشِش کَرو کہِ دوٚیمہِ پھِرِ تہِ أسۍ تھاوو ٹایم، 1.5 گھنٹہٕ چھُ کٲفی۔ مےٚ باسان أزکِس سیشنَس منٛز توٚر مےٚ یی فِکرِ کہِ لُکھ چھِ بوزنہٕ خٲطرٕ تیار، ایز کمپیٲرڈ ٹُو باقیو گرُپو کھۄتہٕ۔ یِتھ کٔنۍ أسۍ باقٕے گوٗگل میٖٹَن منٛز گژھان چھِ، تَتہِ چھِ بَس 10 مِنٹہِ، 15 مِنٹہِ، اَڑِ گھنٹہٕ پَتہٕ لُکھ ژھٮ۪پہٕ دِوان، بیٚہوان چھِ تِم ژَلنہِ۔ مگر 60 ٲسۍ، 60 منٛز چھِ أسۍ وٕنکیٚنَس 13، 13 منٛز تہِ چھِ ترٛےٚ وٕنکیٚنَس تِمَن 60 منٛز، تِمَن بِچارٮ۪ن چھِ تھوڑا اِنٹرنیٹٕچ پرابلِم آسہِ یا گَرٕ چھِ وٕنکیٚنَس آز کَل ایٚگزام بَچَن، تِم تہِ ہٮ۪کَن ٲسِتھ تھوڑا کینٛہہ کارَن۔ مگر مےٚ باسان اوٚوَر آل اگر فیوٗچر خٲطرٕ بہٕ کَتھ کَرٕ تہٕ آتھوار چھُ یہِ 5 بجے ٹایم اَسہِ خٲطرٕ سارنٕے سیوٗٹیبٕل۔ مےٚ باسان تۄہہِ خٲطرٕ تہِ ییٚمہِ ساتہٕ بہٕ دوٚیمہِ ہفتَس منٛز تۄہہِ تکلیٖف دِمہٕ یِنہٕ خٲطرٕ، تہٕ تۄہہِ تہِ ما روزِ مےٚ باسان 5 بجے۔ I am part of you people, don't worry that. شُکریہ مہراج۔ کنکلوٗڈ آسو أسۍ کران، اَکہِ ویدِک شلوک سۭتۍ آسو أسۍ کنکلوٗڈ کران۔ ییٖتِس کالس سٲری یاد کرن، تیٖتِس کالس کرو أسۍ۔ ॐ सहनौ भवतु सहनौ भुनक्तु सह वीर्यं करवावहै। तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ शान्ति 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 शान्ति। نمسکار، بھگوان کرُن سارنٕے انوگرہ۔ اُردو۔ نمسکار، نمسکار مہراج۔ Thank you. نمسکار، نمسکار۔ نمسکار مہراج۔ نمسکار، نمسکار۔